أمتي۔ وما أبرئ نفسي إن النفس لأمارة بالسوء إلا ما رحم ربي. إن النفس لأمارة بالسوء إلا ما رحم ربي. إن ربي غفور رحيم. وقال الملك ائتوني به أستخلصه لنفسي، فلما كلمه قال إنك اليوم لدينا مكين أمين. فلما كلمه قال إنك اليوم لدينا مكين أمين. قال اجعلني على خزائن الأرض. قال اجعلني على خزائن الأرض إني حفيظ عليم. طيب الله، ما شاء الله. وكذلك مكنا ليوسف في الأرض يتبوأ منها حيث يشاء نصيب برحمتنا من نشاء ولا نضيع أجر المحسنين. ولأجر الآخرة خير للذين آمنوا وكانوا يتقون. وجاء إخوة يوسف فدخلوا عليه فعرفهم، فعرفهم وهم له منكرون. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العلي العظيم. اللهم صل وسلم وزد وبارك على رسول الله. رسول الله وآله الأطهار. بر شان محمد صلوات. جزاک اللہ۔ یِم ٲسۍ قاری جناب سبطین علی صٲب، یِم تلاوتِ کلامِ پاک پیش کرنٕچ سعادت حٲصِل ٲسۍ کران، تہٕ حسبِ دستوٗر نعتِ رسول مقبول صلی اللہ علیہ وآلہ وسلم۔ تہٕ اَمہِ باپتھ کرٕ بہٕ گُزٲرِش، یِم چھِ جناب سید رضوان صٲب، یِم اَنَن تشریٖف تہٕ یِم کرن نعتِ رسول مقبول صلی اللہ علیہ وآلہ وسلم پیش۔ بر شان محمد و اہلِ بیتِ محمد صلوات۔ اللهم صل على محمد وآل محمد وعجل۔ اَمہِ برونٛہہ زِ سید رضوان صٲب کرن نعتِ رسول مقبول صلی اللہ علیہ وآلہ وسلم پیش، بہٕ چھُس ییٚمہِ گامہٕ کٮ۪ن یِم زن مومنیٖن چھِ، یوٚتتھ تام تہِ میٲنۍ آواز چھِ واتان، تِمن گُزٲرِش کران، تِم اَنن یتھ جایہِ تشریٖف، یتھ پُر رونق تہٕ روح پرور محفِل منٛز کرن شرکت۔ جناب سید رضوان صٲب، بسم اللہ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وہ جس کے لیے محفل کونین سجی ہے، فردوس بری جس کے وسیلے سے بنی ہے، وہ ہاشمی مکی مدنی العربی ہے۔ وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی ہے۔ احمد ہے، محمد ہے، وہی ختم رسل ہے۔ مخدوم مربی ہے، وہی والی کل ہے۔ احمد ہے، محمد ہے، وہی ختم رسل ہے۔ مخدوم مربی ہے، وہی والی کل ہے۔ اس پر نظر، اس پر نظر سارے زمانے کی لگی ہے۔ وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی ہے۔ والشمس ضحیٰ چہرۂ انور کی جھلک ہے، واللیل سجیٰ گیسوئے حضرت کی لچک ہے۔ عالم کو ضیا، عالم کو ضیا جس کے وسیلے سے ملی ہے، وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی ہے۔ اللہ کا فرمان، ألم نشرح لك صدرك، منسوب ہے جس سے ورفعنا لك ذكرك۔ اللہ کا فرمان، ألم نشرح لك صدرك، منسوب ہے جس سے ورفعنا لك ذكرك۔ جس ذات کا، جس ذات کا قرآن میں بھی ذکر چلی ہے، وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی ہے۔ وہ میرا نبی، میرا نبی میرا نبی ہے، وہ تیرا نبی میرا نبی ہم سب کا نبی ہے، وہ میرا نبی ہے۔ جزاک اللہ، وہ تیرا نبی میرا نبی ہم سب کا نبی ہے۔ یِم ٲسۍ جناب سید رضوان صٲب، یِم نعت رسول مقبول صلی اللہ علیہ وآلہ وسلم ٲسۍ پیش کران۔ امہِ پتہٕ اکھ منقبت، یِم چھِ سٲنۍ مہمان جناب ریاض زاہد صٲب، یِم چھِ بیمنہ پٮ۪ٹھ آمٕتۍ، یِم انن تشریف، یِم کرن اکھ منقبت پیش۔ جناب ریاض زاہد۔ یہِ چھُ چلان۔ صدر محفل، تمام مہمانان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ ناچیز چھُ گۄڈٕنِکہِ لٹہِ مُشٲعرس ییٚمہِ انداز چھُ تہٕ اتھ منٛز گۄڈٕنِکہِ لٹہِ آمُت، تہٕ مُمکِن چھُ اسہِ چھُ امیُک تجرُبہٕ کم پہن۔ البتہ نعت خوانن تہٕ نوحہ خوانن سۭتۍ چھِ واریاہ وۄتھ بیٹھ۔ 22 ؤری وٲتۍ تتھ شعبس سۭتۍ، تہٕ مگر مُشٲعرن منٛز آو نہٕ اسہِ زیادٕ موقعہٕ کینٛہہ، تہٕ اگر کُنہِ جایہِ باسہِ انشاءاللہ، تہٕ اسہِ چھِ اُمید وۄستاد چھِ ییٚتٮ۪ن سٲری بِہِتھ، تہٕ اکھ یہِ اسہِ شعر اکھ گۄڈٕ، دِل تہٕ روحس نوٗر بخشان، دِل تہٕ روحس نوٗر بخشان، بیٚیہِ تِتھے چھا از حسین؟ زندگٲنی نوٗر بخشان، بیٚیہِ تِتھے چھا از حسین؟ ییٚلہِ حسینن نوکہِ نیزس پٮ۪ٹھ پٔرِن آیے قرآن، ییٚلہِ حسینن نوکہِ نیزس پٮ۪ٹھ پٔرِن آیے قرآن، دوٚپ یزیدن، وَن تہٕ ژھیوٚن کیٛاہ، بیٚیہِ تِتھے چھا از حسین؟ گاہ خمینی خامنائی، گاہ حسن نصراللہ بٔنِتھ۔ گاہ خمینی خامنائی، گاہ حسن نصراللہ بٔنِتھ، باغ اسلامس سجاوان، بیٚیہِ تِتھے چھا از حسین؟ تہٕ ضمناً اصلی یِتھ کٔنۍ ونان ٲسۍ یِم گۄڈے، بہٕ چھُس ترنمسٕے منٛز زیادٕ پران، البتہ یہِ اکھ منقبت، چونکہ یہِ اوس ولادتن ہُنٛد سلسلے، تہٕ مولا امام حسین علیہ السلام سٕنٛدِس خدمتس منٛز یہِ اکھ زٕ یِم کینٛہہ بند۔ لیکھِتھ ناو اَسہِ دِلس حسین سون، حسین سون۔ سٔنِتھ کھٔنِتھ اَسہِ دِلس حسین سون، حسین سون۔ کمو دیُت نجات تِمن ملکن فطرس۔ کمو دیُت نجات تِمو ملکن فطرس، کہندِ ؤتھۍ زیارتس حسین سون، حسین سون۔ بہٕ چھُس منٛزٕ منٛزٕ کُنہِ جایہِ یہِ وَنان کہِ ییٚتہِ زَن باقین جاین شعراہن سۄ حوصلہٕ افزٲیی چھِ گژھان، کٲشرِس کلچرس منٛز چھِ اتھ وُنہِ واریاہ کم۔ اسہِ چھِ یِم شعرا تیٖژاہ محنت کران راتھ دۄہ، تہٕ مگر یۄس قدر دٲنی گٔژھ یِمن واتٕنۍ، سۄ چھنہٕ واتان کینٛہہ۔ کم از کم اگر نہٕ کِہیٖنۍ ہیٚکہِ کٔرِتھ اِنسان، تہٕ تھوڑا ماشاء اللہ، باقٕے چیٖز یِم اصل، یِم زن اسہِ اسلامن لفظ چھِ دِتمٕتۍ، یا حوصلہٕ افزٲیی خٲطرٕ ہٮ۪کو رِپیٖٹڈ کانٛہہ بند تہِ تٔمِس چھُ شٲعرس حوصلہٕ افزٲیی گژھان، سُہ چھُ دپان، مےٚ چھُنہٕ کانٛہہ بوزان۔ اتھ اگینسٹ ییٚلہِ أسۍ کُنہِ ساتہٕ نوحہ پرو، مرثیہ پرو، جان چھُ، وُنہِ چھُ آسان پرنَے، سُہ چھُ آسان اورٕ آواز بدل گٔمٕژ، ہُمِس چھُ پانے تران فِکرِ، بیٚیہِ چھُ کانٛہہ بوزن وول۔ اتھ ناوس نثار کۭتیاہ چھِ جان نثار، اتھ ناوس نثار کۭتیاہ چھِ جان نثار، سدا تل خنجیرس حسین سون، حسین سون۔ دامان روٚٹ یِمو ییٚژھِ پژھِ مکمل۔ دامان روٚٹ یِمو ییٚژھِ پژھِ مکمل۔ کونی نجاتس حسین سون، حسین سون۔ کونی نجاتس حسین سون، حسین سون۔ چھُ سوال مسلمو، کُس جگر گوشے رسول؟ چھُ سوال مسلمو، کُس جگر گوشے رسول؟ سوار مۄہرِ، سوار مۄہرِ نبوتس حسین سون، حسین سون۔ سوار مۄہرِ نبوتس حسین سون، حسین سون۔ حٲج صٲب اکھ زٕ ٲسۍ ونان، بیٚیہِ ونُن، ٹایم چھُ کم، البتہ اکھ بند تہٕ بطورِ خاص جوہر صٲب تھایہِ اتھ خیالٕے۔ گژھن دشمن حسین تتی پگاہ پشیمان۔ گژھن دشمن حسین تتی پگاہ پشیمان۔ چھُ سردار، چھُ سردار جنتس حسین سون۔ چھُ سردار جنتس حسین سون۔ گژھن دشمن ولا تتی پگاہ پشیمان۔ گژھن دشمن حسین تتی پگاہ پشیمان۔ چھُ سردار، چھُ سردار جنتس حسین سون، حسین۔ أسۍ چھِ خطا کارٕے سٲری، اکھ بند۔ خطا کار شرمندٕ آے چانہِ دربار۔ چھُ بٲگران، چھُ بٲگران رحمتس حسین سون، حسین سون۔ اکھ بند یہِ بطور خاص سٲرسٕے نچوڑ یہِ، یوٗتاہ تہِ أسۍ عمل کرو، لاسٹس چھُ یہِ اکھ ضروٗری چیٖز۔ بے ادبی یِمن اُستادن تہِ، مگر وۄنۍ یہِ مےٚ ذہنس منٛز چھُ آمُت، مےٚ چھُ لیوٗکھمُت۔ ٲسۍ نَے کردار بے عمل چھُکھ شُمار۔ آسہِ نَے کردار بے عمل چھُکھ شُمار۔ کری منع، کری منع شفاعتس حسین سون، حسین سون۔ نظرِ رحمت کران یہِ کینٛہہ یہِ زاہد لیکھان چھُ۔ نظرِ رحمت کران یہِ کینٛہہ یہِ زاہد لیکھان۔ ترٛایہِ کتہِ اسہِ، ترٛایہِ کتہِ عذابس حسین سون، حسین سون۔ لیکھِتھ چھُ ناو اَسہِ دِلس حسین سون، حسین سون۔ یِمن شعراہن، علماہن، یِم ییٚتٮ۪تھ بِہِتھ چھِ، یِہٕنٛز صحت سلامتی باپتھ، یِمو ییٚمہِ پروگرامُک انتظام کوٚر، یِہٕنٛز سلامتی باپتھ ہدیہ محمد وآل محمد بلند تر صلوات۔ صلی اللہ محمد و آل محمد وعجل فرجہم۔ دامان روٚٹ تِمو ییٚژھِ تہٕ پژھِ مُکمل، دامان روٚٹ تِمو ییٚژھِ تہٕ پژھِ مُکمل، کوٗنی نجاتس حسین سون، حسین سون۔ یِم ٲسۍ جناب ریاض زاہد صٲب، یِم بیمنا پٮ۪ٹھ ٲسۍ آمٕتۍ، یِم ٲسۍ یہِ ہدیہ عقیدت پنُن پیش کران۔ چوٗنٛکہِ یوٚتام زن ییٚمہِ محفِل ہُنٛد تعلق چھُ، یتھ چھِ پانہٕ صدارت کران جناب امام زمانہ علیہ السلام۔ وۄنۍ چھُ رسمی طور، اگر أسۍ وٕچھو رسمی طور یِژھن محفلن ہُنٛد چھُ، یہِ چھُ پٮ۪وان کٲنٛسہِ دستار گنٛڈُن، کٲنٛسہِ حوالہٕ کرُن۔ تہٕ تَمہِ باپتھ چھِ اَسہِ جناب حجت الاسلام مولانا شیخ محمد عباس صٲب، تہٕ یِمن کرو أسۍ یہِ صدارت حوالہٕ۔ تہٕ تِمن سۭتۍ چھِ جناب ایوان صدارتس منٛز، یِم چھِ جناب شاعر اہل بیت جناب سید عباس جوہر صٲب، تِم تہِ چھِ تشریف فرما ایوان صدارتس منٛز۔ جناب سید اختر حسین منصور صٲب، تِم تہِ چھِ ایوان صدارتس منٛز۔ حاجی مقبول ساجد صٲب، تِمن اَن تشریف یپٲرۍ۔ تہٕ تِمن سۭتۍ چھِ بیٚیہِ، یِم چھِ جناب نذیر جوش صٲب۔ نذیر جوش صٲب تہِ اَنن ایوانِ صدارتس منٛز تشریف۔ ناو کیٛاہ چھُ أمِس؟ ناو کیٛاہ چھُ؟ ناو کیٛاہ چھُ؟ نذیر جوش صٲبس سۭتۍ ٲسۍ بِہِتھ، یِم چھِ رحمت للعالمین فاؤنڈیشنٕکۍ چیئرمین جناب فردوس صٲب، فردوس علی صٲب، فردوس صٲب، یِمن اَن تشریف۔ جناب، أسۍ چھِ تۄہہِ یِمن سۭتۍ تھاوان وٕنکیٚن، ییٚتہِ چھُنہٕ فرق کٕہٕنۍ نہٕ۔ یہِ چھُ اکھ اعزاز۔ یِمن سۭتۍ أنِو تُہۍ تہِ تشریف۔ برشان محمد و اہل بیت محمد صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ کم از کم صلوات تہِ ٲسِو بڑِ پَران۔ بہٕ کرٕ بیٚیہِ، یِم زن ییٚمہِ محلٕکۍ، ییٚمہِ گامٕکۍ مومنیٖن چھِ، تِمن چھِ میٲنۍ گُزٲرِش زِ تِم اَنن یور تشریف تہٕ یتھ محفِلہِ منٛز سپدن تِم تہِ پُرفیض تہٕ فیض کرن حٲصِل۔ وۄنۍ چھِ یِمن منٛز چھِ تھوڑا مےٚ باسان بُزرگ، یِمن ما گژھِ عذاب برونٛہہ کُن یِنس۔ اگر یِمن تکلیٖف گژھِ، تھوڑا برونٛہہ برونٛہہ یِیِو تہٕ تھوڑا گژھِ محفل تہِ سجہِ اصل پٲٹھۍ۔ آ، بُزرگ چھُ میون کانٛہہ دوست، سُہ ہیٚکہِ ییٚمہِ سایڈٕ لبہِ سۭتۍ بِہِتھ، ییٚمہِ سایڈٕ بِہِتھ لبہِ سۭتۍ۔ محمد علی صٲب۔ اگر بُزرگ چھُ، تٔمِس دِمو أسۍ تٔکی آرام سان بِہِتھ، ییٚمہِ سایڈٕ لبہِ سۭتۍ۔ تھوڑا پٔکِو نزدیٖک نزدیٖک پہنتھ۔ بہرحال، ایوان ترتیٖب دِنہٕ پتہٕ چھُ، یہِ تہِ چھُ اکھ رِوایت، اکھ دستوٗر، تۄہہِ تمام مہمانن استقبال کرُن۔ تہٕ امہِ باپتھ چھِ جناب غلام محمد گُلزار صٲب، یِم زن ییٚمہِ ادارٕکۍ سربراہ چھِ، یِمن چھُس بہٕ دعوت دِوان، گُزٲرِش کران، یِمن اَن تشریٖف، یِم کرن تۄہہِ تمام مہمانن ہُنٛد پننہِ ادارٕ کہِ طرفہٕ، ییٚمہِ شالنہِ کہِ گامہٕ کہِ طرفہٕ استقبال۔ جناب مولانا غلام محمد گُلزار صٲب، بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم الله الرحمن الرحيم، وبه نستعين، وهو خير الناصرين ومعين۔ رب اشرح۔ واز پرُن، سُہ چھُ واریاہ سہل۔ شعرن منٛز تہٕ ادبن منٛز کتھ کرٕنۍ، یہِ چھُ واریاہ سخت آسان۔ بہرحال، اسہِ چھنہٕ تیٖژاہ صلٲحیتٕے، تہٕ بہرحال، أسۍ ہٮ۪کو وٕنکیٚنس تہٕ نہ چھُ وقتٕے، أسۍ ہٮ۪کو کینٛہہ عرض کٔرِتھ۔ البتہٕ پننہِ طرفہٕ وژھِ وٲنجہِ شُکریہ چھُس بہٕ کران تمام گۄڈٕ پننٮ۪ن مہمانن، یِم زن مختلف علاقو پٮ۪ٹھ تشریف اوٚن اور یہِ محفل منور فرمٲوٕکھ پننہِ نورٲنی وجوٗدٕ سۭتۍ۔ یِمو پنٕنۍ مصروفیات ترٲیِتھ یتھ جایہِ وٲتۍ، تہٕ انشاءاللہ اللہ تعالیٰ، أسۍ ہٮ۪کوکھ نہٕ دِتھ کِہیٖنۍ، اللہ تعالیٰ دِنکھ حضرت زہرا اور بیٚیہِ تِم، یِمو زن یِہنٛدِس ناوس پٮ۪ٹھ یہِ جشن برگزار چھُ آمُت کرنہٕ۔ انشاءاللہ تِمے لٲگنکھ مٲلِک اور تِمے دِنکھ امیُک جزا۔ تمہِ پتہٕ چھُس بہٕ شُکر گُزار، یِم اسہِ باقٕے مومنیٖن تہِ آے، حٲج صٲب آے، زوار صٲب آے، باقٕے عزیٖز شالنٕکۍ ٹینگنٕکۍ، یِمن چھُس بہٕ شُکر گُزار کہِ یا پننہِ محلٕکۍ یِم زن ییٚتٮ۪تھ روٗدۍ، بیٚیہِ پنٕنۍ باقٕے یِم عزیٖز یِمو محنت زحمت کٔر۔ تمہِ پتہٕ أکِس یا دۄن مِنٹن منٛز ونہٕ بہٕ پنٕنۍ کتھ کہِ یعنی اکھ چھُ مےٚ باسان کینٛہہ طبقہٕ، یِتھ کٔنۍ تۄہہِ ریاض صٲب اوس فرماوان، پٔزۍ پٲٹھۍ چھِ یتھ قومس منٛز کینٛہہ طبقہٕ واریاہ مظلوٗم۔ تِمو منٛز اکھ گٔے یِمے شعرا، ادبا، یِم زن أسۍ ونو، اگر دُنیٲیی اعتبار یا دیٖنی اعتبار ونو، سمٲجی اعتبار ونو، اخلاقیاتی اعتبار ونو، یِم چھِ اکھ پِلر تھاوان أکِس قومس بناونس منٛز۔ یِہُنٛد کردار، یِہُنٛد یُس زن رول چھُ، چاہے سُہ سمٲجی اعتبار ونو، دُنیٲیی اعتبار ونو یا دیٖنی اعتبار ونو، بالکل چھُ یِتھ پٲٹھۍ علمن ہُنٛد اکھ کردار چھُ، ذاکریٖنن ہُنٛد اکھ کردار، مگر تتٮ۪تھ اکھ خاص کردار چھُ آسان أکِس قوم کہِ اکھ تعمیٖرس منٛز، بناونس منٛز۔ تتھ منٛز چھُ کمن ہُنٛد، شعرن ہُنٛد خاص اکھ مقام۔ ہنتہٕ منگے آسہِ ہا نہٕ اہلِ بیت اطہار علیہم السلام فرمومُت، یُس سٲنِس شانس منٛز اکھ بیت ونہِ، أسۍ کروس آخرتس منٛز بیتا عطا۔ سُہ بیت ییٚتٮ۪تھ چھُ اکھ مصرٕ، یتھ کٲشِر پٲٹھۍ بٲتھ چھِ أسۍ ونان، مگر یُس اہلِ بیتو فرمو آخرتس منٛز بٲتھ، سُہ ووٚنُکھ بیت، بیت گوٚو گرٕ، یعنی أکِس أکِس مصرس دِمو أمِس شٲعرس، ییٚمۍ سٲنِس ولایتس منٛز سون ولایتُک پیغام آسہِ واتنومُت مومنیٖنن تانٮ۪تھ، أکِس مصرس دِموس اکھ گرٕ۔ ہنتہٕ منگے اوس نہٕ، مگر بہرحال امہِ مظلوٗم، وۄنۍ دِمہٕ بہٕ یِمن، مےٚ ووٚن نا مظلوٗم طبقہٕ، تِمو منٛز گوٚو اکھ شعرن ہُنٛد یہِ طبقہٕ۔ ہنتہٕ منگے اگر أسۍ وٕچھو تاریٖخس منٛز، اگر یِم زن أسۍ مشہوٗر تہٕ معروٗف کہِ اہلِ بیت کِتھ پٲٹھۍ، چاہے تِم دیبلِ خزائی ٲس، سید حمیری ٲسۍ یا کمیت، باقٕے اشعار، ییٚلہِ تِم شعر ٲسۍ ونان اہل بیتن ہٕنٛدِس حقس منٛز، اہل بیت ٲسۍ تِمن دپان، دامن ترٲیِو یلہٕ، پتہٕ ٲسۍ تِہنٛدۍ حلم بران کمہِ سۭتۍ؟ یعنی درو، یِم ٲسۍ دُرو یا یِم زن أسۍ ونو رۄپیو سۭتۍ ونو، دینارو سۭتۍ ونو، یا یِم زن گران قیمت تمہِ ساتن سنگ یعنی یاقوت و باقٕے یِم زن ٲسۍ، لولو مرجات، یِمو سۭتۍ ٲسۍ بران۔ تِم ٲسۍ یِہٕنٛز قدر زانان، مگر سٲنِس قومس منٛز جلدی زیادٕ وقت نِمہٕ نہٕ بہٕ کِہیٖنۍ۔ یُس مظلوٗم طبقہٕ اکھ، گۄڈٕ اگر بہٕ ونہٕ، ساروی کھۄتہٕ مظلوٗم سُہ گٔے پرٛیویٹ سکوٗلن ہٕنٛدۍ ٹیٖچر اکھ۔ یعنی تِمن وٕچھِتھ تہِ چھُ مےٚ ہمیشہِ دِل دزان، یِم بِچٲرۍ چھِ واریاہ، یعنی کۭژاہ، یوٗتاہ تِمو یِم ڈگری حٲصِل کرنس چھِ آسان حٲصِل کرمٕژ، یۄس پتہٕ تِمن سیلری چھِ آسان اتہِ پرٛیویٹ سکوٗلن منٛز، پوٗرٕ عمرِ منٛز ہٮ۪کن نہٕ تِم تیُتُے مٲلِس ماجہِ ہُنٛد کیٛاہ وٲلِتھ، واپس کٔرِتھ، یہِ تِمن لٔجمٕژ چھِ آسان پرنس محنت، اور پتہٕ یۄس تِمن سیلری چھِ آسان پرٛیویٹ ٹیٖچرن منٛز، ٲخری عمرِ تام تہِ ہٮ۪کن نہٕ تِم سُہ تیوٗتاہ زیٖنِتھ۔ دوٚیِم یُس پتہٕ امہِ کھۄتہٕ مظلوٗم چھُ، سُہ گوٚو یعنی واقعاً علماہن ہُنٛد۔ أسۍ تہِ چھِ، مےٚ کیٛازِ چھِ شعرن سۭتۍ زیادٕ دلچسپی تہٕ یِمن سۭتۍ ماے محبت؟ چونکہ وجہ چھُ، یِم تہِ چھِ مظلوٗم تہٕ بہٕ تہِ چھُس، علماء تہِ چھِ۔ یعنی واقعاً ونہٕ بہٕ، یعنی اگر وُنۍ ونو أسۍ، بہرحال، ذاکرین چھِ سون تاج، عزت، وقار، یِم وٕنکیٚس سنبھٲلِتھ چھِ پننہِ جایہِ۔ مگر ونو اکھ کتھ، اگر شامس ذٲکرس آسہِ دعوت دیُن، ٲٹھن ذٲکرن پیٚیہِ فون کرُن، ادٕ اگر أکِس ٹایم، اگر أکِس وقت اوس، ٹایم اوس۔ مگر علماہن متعلق اگر وُنۍ آسن زٕ ضوٚرتھ، بہٕ ہٮ۪کہٕ تۄہہِ درجن کتھ، أکِس گٲنٛٹس منٛز ہٮ۪ککھ بہٕ 12 عٲلِم أنِتھ۔ یہِ چھِ مظلوٗمیت۔ اور ترٛیٚیِم مظلوٗمیت چھِ پتہٕ شعرا۔ أسۍ تہِ توتہِ کرٲنی چھِس، توتہِ اورٕ یورٕ چھِس لگٲنی کُنہِ نتہٕ کُنہِ جایہِ کینٛہہ، تہٕ بہرحال یُس وۄنۍ پھسیو، تہٕ چاہے بتہٕ پھوٚلہ چھُس دیُن تہٕ ہدیہِ چھُس دیُن، پتہٕ باسیو مےٚ پننہِ کھۄتہٕ تہِ مظلوٗم کم یِم بِچٲرۍ۔ اوٚتانۍ آو سید عباس جوہر صٲب، اللہ تعالیٰ تھٲیِن صحت سلامت، یعنی أمۍ ٲس کیب رٔٹمٕژ، چندٕ منٛزے پیوٚو أمِس کمیُک خرچہٕ دیُن۔ اَسہِ ووٚن، عٲلمن چھُ توتہِ کُنہِ جایہِ گژھو کینٛہہ ہدیہِ ودیہِ، توتہِ پاوَن نہٕ یوٗتاہ تہِ کینٛہہ، وَلہٕ دَپنَس وۄنۍ ترٛاو چندٕ منٛزے کیٛاہ گاڑِ خرچہِ تہٕ گاڑِ خرچَس تانٮ۪تھ دِنَس۔ مگر شٲعر بِچٲرۍ اَکھ گوٚو کامہِ دۄہ، تَتھ چھُنہٕ سٲنِس عوامَس نِش کانٛہہ ویلیوٗوٕے۔ بلکہِ پتہٕ کیٛاہ گوٚو؟ یعنی وۄنۍ یُس زن کامہِ دۄہ سۭتۍ سۭتۍ اکھ، اور یہِ کیٛاہ، یہِ چھُنہٕ سُہ کلامہ أمۍ ؤتھۍ ییٚتٮ۪تھ ؤنِتھ، بلکہِ یِمو راتھ چھِ آسان پنُن آرام، پنُن سکوٗن، پنُن چین، پنُن گرٕ۔ اکثر شٲعرن چھنہٕ گرِچ آسان پَیی گرٕ کتھ حالس منٛز چھُ۔ تہٕ مگر پتہٕ یِمن واتہِ ہا سۄ قدر، سۄ چھنہٕ واتان کِہیٖنۍ۔ مثال، یتھ جایہِ اگر وُنۍ اسہِ بدل نوعیتٕچ مجلس آسہِ ہا، ییٚتہِ آسہِ نہٕ لتھ ترٛاونس باتھ، اکٲے صلوات گژھِ ہا، سٲری آسہِ ہا۔ کۭتیاہ الحمدللہ 20، 25، 30 شعرا أنۍ أسۍ۔ تہٕ بہرحال بہٕ چھُس یِہُنٛد سٮ۪ٹھٕے شُکُر گُزار، یِمو بندٕ حقیٖر سٕنٛدِس دعوتس پٮ۪ٹھ یِمو لبیک کوٚر۔ اللہ تعالیٰ، بہرحال اَسہِ دِتُکھ نہٕ کینٛہہ، أسۍ ہٮ۪کو نہٕ دِتھ کینٛہہ، یِم تہِ مظلوٗم، أسۍ تہِ مظلوٗم۔ البتہٕ یِہے اُمید تھاوو اللہ تعالیٰ حضرت زہرا سلام اللہ علیہا، یِہنٛدِ محبتہٕ، یِہنٛزِ ویرِ یِم رٲتۍ راتس بیدار چھِ روزان، پتہٕ یِم کلام چھِ لیکھان، یُتُے چھُ یِمن آسان شوق، بہٕ واتناوٕ ہا یہِ شوق، بہٕ واتناوٕ ہا کٲنٛسہِ تہِ، باقٕے امہِ علاوٕ نہٕ کُنہِ قٕسمُک۔ تہٕ بہرحال وسہِ وٲنجہِ یِہُنٛد بیٚیہِ اکہِ لٹہِ شُکر گُزار چھُس بہٕ، یِمو زن أسۍ بندے حقیٖرس عزت تھوو، یہِ زونُکھ اتھ لایق، یِمو اوٚن یوٚتانٮ۪تھ تشریٖف۔ بیٚیہِ اکہِ لٹہِ واریاہ واریاہ وسہِ وٲنجہِ یِہُنٛد شُکر گُزار تہٕ خوش آمدید یِہنٛدِس خدمتس منٛز عرض کران۔ والسلام۔ انشاءاللہ اُمید چھم آیندٕ تہِ روزِ یہِ پروگرام یِتھے پٲٹھۍ گژھان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خاص کر چھُس بہٕ پننِس عزیزس، بہرحال حٲج صٲبس، احمد علی صٲبس سٮ۪ٹھٕے شُکر گُزار، یِم اَسہِ بار بار نوٚمُت پروگرامن تہِ چھِ سَنٛز کران تہٕ یِمن مدد کران۔ تہٕ بہرحال مےٚ پیٚیہِ نہٕ نظر، اَمہِ ساتہٕ چھُ آسان اِنسان دٔچھُن کھووُر، تہٕ یِم چھِ اَسہِ شالمور پٮ۪ٹھ آمٕتۍ، یِہُنٛد چھُس بہٕ سٮ۪ٹھٕے سٮ۪ٹھٕے شُکر گُزار کہِ یِم زَن اَسہِ آسان شالنہِ ہمساے، تِمو آسہِ نہٕ وُنہِ ہیوٚکُن بیوٚت نیٖرِتھ یِمو زن وقتس پٮ۪ٹھٕے شالمور پٮ۪ٹھ تشریف یوٚتام اوٚن، یِمن تہِ چھُس بہٕ انشاءاللہ یِہنٛدِ خٲطرٕ دُعا گو۔ یِم چھِ منٛزٕ منٛزٕ مریض آسان، اللہ تعالیٰ ییٚمہِ اَسہِ چھُ اعیادِ شعبانی، یَتھ منٛز ٲس جناب زینب کبریٰ سلام اللہ سٕنٛز ولادت، یَتھ منٛز ٲس امام سجاد، امام ابوالفضل عباس، اَتھ منٛز ٲس آقا امام حسین، علی اکبر، شہزادہ قاسم۔ أسۍ اَنو تِمے شفیع، تمام یِم علاقس منٛز، گامس منٛز، حاضرین منٛز بٮ۪مار چھِ، تِہنٛدے پاسہٕ تِمن کرٕنۍ شفاء عاجل عطا۔ اور تِمے اَنو شفیع انشاءاللہ، حٲج صٲبس تھٲیِن انشاءاللہ، أمِس تہِ کٔرِن پننہِ دوا خانہٕ دوا عطا، پننہِ شفا خانہٕ کٔرِن شفا عطا۔ یِمن چھُس بہٕ سٮ۪ٹھاہ شُکر گُزار کہِ یِمو تشریف۔ جزاک اللہ، یِم ٲسۍ مولانا جناب غلام محمد گُلزار صٲب، یِم تۄہہِ تمام مہمانن ادارٕ کہِ طرفہٕ تہٕ ییٚمہِ گامہٕ کہِ طرفہٕ استقبال ٲسۍ کران۔ مولانا صٲب، اتھ کتھِ سۭتۍ جوڑٕ بہٕ اکھ کتھ شعرس متعلق۔ سلیٖم یوٗسف صٲب، ارشاد ماگامی صٲب، غلام حسن حق نواب صٲب تہٕ بیٚیہِ بہٕ گُلفام بارجی، أسۍ ٲسۍ اوترٕ جمع۔ حالانکہ سید اختر منظور صٲب تہِ ٲسۍ کلچرل اکیڈمی، تتہِ اوس ادبی مرکز کمراز کہِ طرفہٕ اوس پروگرام، کلچرل اکیڈمی ٲسۍ کینٛہہ شٲعر کٔرمٕتۍ تتھ منٛز بُک۔ تتہِ چھُ اَسہِ کانٹریکٹ کوٚرمُت ساین، شاید چھِ تتھ 1350 رۄپیہِ۔ پتہٕ 3000 چھا؟ ژٕ چھُکھ ننٮ۪ر نرٮ۪ر ونناوان۔ مولوی صٲب، تتھ چھِ 3000 رۄپیہِ اَسہِ جمع۔ پتہٕ گٔیے جوٚم، أسۍ ٲسۍ ژور نفر۔ زٕ ترٛےٚ دۄہ لٔگۍ جوٚم گژھنس۔ تتہِ، مطلب، ییٚتہِ پٮ۪ٹھ جوٚم گژھُن، پتہٕ جوٚمہِ پٮ۪ٹھ واپس یُن، بیٚیہِ تتہِ ترٛٮ۪ن دۄہن روزُن، کھٮ۪ن چٮ۪ن، ہوٹل سورُے۔ اَسہِ کوٚر حساب، 16-17 ساس آیہِ اَسہِ ژۄن نفرن خرچہِ۔ دِنۍ کیٛاہ پروگرامس 3000 رۄپیہِ؟ یہِ چھِ حقیٖقت۔ مطلب، لُکن منٛز گٔے بدنام، یِمے جوٚم گٔے پروگرام، یِمے پونٛسہٕ نیٖسٕنۍ چھِ۔ بشانِ محمد و اہلِ بیت محمد صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ تہٕ بہرحال، اَمہِ پتہٕ چھُ یُس زن یہِ أزِچ یہِ محفل چھِ، اَمِکۍ اغراض و مقاصد تہٕ بیٚیہِ یُس زن یہِ اِندر کلچرل فورم، ییٚمۍ زن اَتھ سۭتۍ اشتراک چھُ کوٚرمُت ادارے الزہرا ٹرسٹ شالِنار سۭتۍ، تہٕ یِمن دۄن ادارن ہٕنٛدۍ تہٕ خاص کر یُس زن یہِ أزِچ محفل چھِ تہٕ یِمن ہٕنٛدۍ اغراض و مقاصد کیٛاہ چھِ، تِم کرن بیان۔ یِم چھِ جناب سلیٖم یوٗسف صٲب، یِم چھِ اِندر کلچرل فورمٕکۍ صدر تہِ، سربراہ تہِ۔ یِم کرن یِم پانے بیان اغراض و مقاصد۔ بشانِ محمد و اہلِ بیت محمد صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ ایوانِ صدارتس منٛز موجود اساتذہ حضرات، ادیب، ادب نواز، قلمکار، جمیع مومنین، ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شکر خداوندِ کریمس کُن، یہِ چھِ اَسہِ یتھ شالنہِ کِس علاقس منٛز ترٛیٚیِم مجلس۔ انشاءاللہ الرحمن برونٛہہ کُن تہِ روزو کران۔ اِندر کلچرل فورم سونواری چھِ سونوارِ بانڈی پور کِس ضلعس منٛز ادبی تنظیٖم، یتھ منٛز طبقہ فکر، شعرا، قلمکار، تھیٹرس سۭتۍ وابستہٕ تمام وابستہٕ چھِ۔ سون اغراض و مقصد چھُ یی، گمنام شٲعر، نو آموز قلمکار، یُس تہِ ادبہٕ حوالہٕ پنُن ٹیلنٹ آسہِ تھاوان تہٕ سُہ وَتہِ کَڑُن تہٕ عوامَس تامَتھ اَنُن تہٕ پَنُن یہِ پلیٹ فارم چھِ أسۍ تِمَن مُہیا تھاوان۔ اَمہِ برونٛہہ یہِ زِ راتھ اوس 21 فروری، یومِ مادرز ڈے، یہِ یومِ ماجہِ زٮ۪و، عالمی ماجہِ زٮ۪و حوالہٕ، یُس زن پرٛٮ۪تھ کانٛہہ طبقہٕ، پرٛٮ۪تھ کُنہِ زبٲنۍ سۭتۍ وابستہٕ لوکو منوو۔ تہٕ اَسہِ تہِ اوس پرٛٮ۪تھ اَندٕ اوس کٔشیٖرِ منٛز راتھ دۄہَس یِمَے پروگرام۔ اکثر چھِ أسۍ وَنان زِ ماجہِ زٮ۪و، أسۍ چھِ کَران کٲشِر پٲٹھی کَتھ، مگر یُس یہِ ادب چھُ، یُس یہِ شٲعر چھُ آسان، اگر تُہۍ میون مقصد بوٗزِو پوٗرٕ، تیٚلہِ گژھو أسۍ کامیاب یَتھ محفلہِ۔ مولوی صٲب، چانہِ وِزِ ٲسۍ أسۍ کَن ژےٚ کُن، وٕنکٮ۪س تھاو ژٕ مےٚ کُن وۄنۍ، مہربٲنی۔ تہٕ مولوی صٲبَن فرموو اوترٕ، أسۍ چھِ گَرِ نیران، یہِ چھِ حقیٖقت، یہِ أمۍ فرموو، یہِ چھِ حقیٖقت۔ مگر مقصد چھُ یی، یُس زَن یہِ کٲشُر چھُ، اکثر بیشتر چھِ کٲشِرۍ پٲٹھۍ کَتھ تہِ کَران، أسۍ سٲلِم کَران، مگر مٲہرَن ہُنٛد یہِ وَنُن چھُ زِ اگر ہسا کانٛہہ قوم صفحۂ ہستی پٮ۪ٹھ ختم آسہِ کَرُن، تَتھ چھَنہٕ تلوارَن ہٕنٛز ضوٚرَتھ کِہیٖنۍ، تَتھ چھَنہٕ باقیَن چیٖزَن ہٕنٛز، سامانٕچ ضوٚرَتھ کِہیٖنۍ، صرف کٔرِو تٔمۍ سُنٛد کلچر تہٕ زبان ختم، سُہ گژھِ پانَے ختم۔ شٲعر چھُ شٲعر، بیٛاکھ گوٚو مُتشٲعر۔ یُس حقیٖقی شٲعر آسہِ، أمِس چھُ اللہ تعالیٰ ہن آسان پنٕنۍ اکھ عنایت کٔرمٕژ، أمِس چھُ محسوٗس بیٚکہِ سُنٛد دود گژھان۔ پنُن دود چھُنہٕ یہِ ونان، پانہٕ چھُ آسان یہِ ختم، مگر بیٚکِس اگر معموٗلی کینٛہہ آسہِ، أمِس چھُ اِزا گژھان۔ سُے دود چھُ یہِ لُکن تامَتھ ونان، ہے، یہِ دود ہا کرہو أمِس کم۔ پانہٕ اگر سُہ ختم تہِ آسہِ، تٔمِس چھِنہٕ پنٕنۍ غم۔ یہِ چھِ حقیٖقت۔ یہِ سمجھِو تُہۍ، بہٕ چھُس یہِ حقیٖقت وَنان، با خدا با رسول۔ وَنُن چھُ یہِ، تۄہہِ چھُو پتہ زِ مغربی تمدن، مغربی کلچرن کوتاہ کوٚر اَسہِ پٮ۪ٹھ تہِ واریاہ تِتھۍ اٹیک، حملہٕ۔ اگر سٲنۍ موج بیٚنہِ وٕنکیٚس نیران چھِ، ییٚلہِ أسۍ پوٚت کالَس کُن نظر ترٛاوو، سٲنۍ موج بیٚنہِ ٲس آسان، أمِس اوس آسان لباس تَمہِ طریٖقہٕ۔ بیروٗنی مُلکَن ہٕنٛدۍ لُکھ ییٚلہِ وٕچھان ٲسۍ، دَپان ٲسۍ، "واہ، کٲشِر زٔنۍ کَمہِ طریٖقہٕ چھِ۔" مگر ییٚلہِ أسۍ آز چھِ وٕچھان، بدقٕسمتی چھِ یہِ، مغربی تمدُنَن کٔر اَکھ کھیٖنچِتھ نیوٗن، یِتھ کٔنۍ چھِنہ وَنان، کھیٖنچِتھ نیوٗن سُہ پردٕ اَسہِ، سُہ اِنسٲنیت اَسہِ، سُہ علم اَسہِ۔ أتی اگر أسۍ محرمہٕ کٮ۪ن ایامن منٛز نوحہ خوٲنی کرو، زیادٕ پہن چھِ گژھان اردو نوحہ اَسہِ، یتھ منٛز اَسہِ پنُن کلچر کٲشُر اوس۔ سون کلچر اوس مرثیہ۔ پرٛٲنۍ سٲنۍ بُزرگ ٲسۍ دِل دِتھ مرثی بوزان، اکھ عبادت سمجھِتھ۔ مگر سون جوان چھُ آز دپان، سمجھی چھُنہٕ یِوان۔ وجہ کیٛاہ چھُ؟ وجہ چھُ یی زِ یہِ چھُنہٕ پننہِ زبٲنۍ واتان کِہیٖنۍ۔ یۄس زن اَسہِ مرثی چھِ، بے ادبی معاف، یہِ چھُ غرض مقصد آسان، پتہٕ دِمو أسۍ 2-2، 3-3 منٹ شٲعر تہٕ أسۍ کرو پتہٕ اختتام۔ مگر یُس اصلی پیغام چھُ محفلہِ ہُنٛد، سُہ گوٚژھ واتُن بوزن وٲلِس تامتھ۔ مقصد چھُ یہِ، ییٚلہِ أسۍ مرثی پران چھِ ذٲکِر، أسۍ چھِ بۄنہٕ کنہِ جزا فزا کران، مگر بہٕ ونہٕ وثوٗق سان، بخدا اگر 99% لوٗکن چھِ یِوان مرثی سمجھ۔ 99%، ہاں، اگر وۄنۍ کانٛہہ اتھ مےٚ چیلنج کرِ، سُہ یِیِن، بہٕ ونس۔ کیازِ کہِ أسۍ چھِنہٕ پنٕنۍ ماجہِ زٮ۪و پٔرفیکٹ پٲٹھۍ نہ سمجھان، نہ پران۔ یہِ چھُ سانہِ خٲطرٕ اکھ بوٚڑ بار اکھ المیہ۔ اگر بہٕ تۄہہِ ونو، بہٕ چھُس انٹر کلچرل فورم سوناواری چھُس بہٕ پریزیڈنٹ، ادبی مرکز کمراز چہِ سرپرستی منٛز چھُ وٕنکیٚنس یہِ محفل تہِ چلان، مگر تتھ برعکس اگر بہٕ تۄہہِ ونہٕ، تۄہہِ بیٚہہِ نہٕ میون ونُن کِہیٖنۍ، مےٚ چھُ ٹوٹل پٲنٛژمہِ تامتھ پوٚرمُت۔ مگر مےٚ چھُ پنُن پان، 40 ؤری گٔے مےٚ ادبس سۭتۍ پکان، وقف کوٚرمُت ادبہٕ حوالہٕ۔ گرٕچ چھنہٕ مےٚ حقیٖقتاً کِہیٖنۍ پتہ آسان، گرِ کپٲرۍ، ماشاءاللہ، تتہِ بچہِ چھِ مےٚ خۄدایس حوالہٕ، مےٚ چھُ تِمن گرے کوٚرمُت حوالہٕ۔ پانہٕ چھُس بہٕ آسان کالہٕ أکِس محفلہِ منٛز، صُبحس بیٚکِس۔ وجہ چھُ یی، ہے کٲشریا، ژٕ وٕچھ ژٕ کوٚت ووتُکھ۔ وۄنۍ حظ چھِ یہِ پنٕنۍ یہِ زبانٕے یٲژ، یُتھُے اتھ کینٛہہ گژھی، زٲنۍ زِ بچنٕچ چھے نہٕ برٛانٛتھ کِہیٖنۍ۔ یہِ چھُ بوٚڑ بارٕ اکھ وٕنکیٚنس اکھ یِتھ کٔنۍ اکھ طوٗفان چھُ پکان، یِتھ کٔنۍ 2014، اللہ رٔچھِن، خۄداوندِ کریٖم دِیِن نجات، ییٚتہِ یورٕ تِمو سہلابہٕ، یِتھ کٔنۍ سُہ آو سۄکھٕ مۄکھٕ، پتہٕ لوٚگ نہٕ اَسہِ ییٖتِس کالس أسۍ گرن ہٕنٛدۍ گرٕ گٔے خراب۔ یِتھے کٔنۍ چھُ یِنہٕ وٲلِس وقتس منٛز سانہِ اتھ کٲشرِ زبٲنہِ اکھ تیُتھ اکھ بحران پکان، اگر نہٕ أسۍ اتھ سِپر بٔنِتھ بٕتھِ پنُن پان دِمو، زانہِ خۄدا سٲنۍ حالت کِتھۍ آسن۔ یہِ گوٚو نہٕ أسۍ چھِ کران کٲشِر پٲٹھۍ کَتھ، مگر تُہۍ وٕچھِو مرثیہ، یُس سون کلچر اوس، یُس سون ثقافت ٲس، یُس سون لباس اوس، یُس سون حیا اوس، کٔشیٖرِ ٲس وَنان جنت بے نظیٖر۔ جنت صغیر، کیٛاہ ٲسۍ تَتھ وَنان؟ ایرانِ صغیر ٲسۍ یَتھ وَنان۔ مگر تُہۍ وٕچھِو، وَتَن پٮ۪ٹھ چھِ وٕنکیٚنَس تِم، مطلب، شراب چھُ آسان، باقٕے چھُ آسان۔ یہِ کٔمۍ چیٖزَن کوٚر؟ یہِ کٔر اَسہِ مغربی تمدُنَن تہٕ مغربی کلچرَن أسۍ ییٚتہِ خراب۔ بہرحال، آز یہِ پروگرام یَتھ مُنعقد کَرُن چھُ یی زِ یَتھ اوس شعبان کِس رٮ۪تھٕے اوس ولادتُک، تہٕ أسۍ تہِ چھِ پَنُن کشکول ہٮ۪تھ یِتھَے کٔنۍ پھیران دٮ۪وٕ۔ جناب زہرا صلوات اللہ علیہا ترٛایہِ سٲنِس اَتھ کشکولَس منٛز تہِ پننہِ اَمہِ خیراتُک صدقہٕ۔ تہٕ جایہِ جایہِ پٮ۪ٹھ چھِ آمٕتۍ یَتُتھ، تہٕ کینٛہہ شٲعر آے تہِ نہٕ، تہٕ یِم حظ آے، تِمَن چھُس بہٕ اِندر کلچرل فورم سوناواری ہِنٛدِ طرفہٕ خۄش آمدید کران، خۄش آوے کران، گُلۍ آلوِتھ۔ ساروی کھۄتہٕ شالنی کٮ۪ن یِمَن بُزرگن، اگر زن ییٚتہِ اَسہِ بُزرگ چھِ واریاہ اَصٕل یِم، مگر اَکھ گامَس برابر چھِ اَسہِ یِم بُزرگ، یِم اَسہِ وٲنٛسہِ کِنۍ ژٔرۍ چھِ۔ یہِ چھو تۄہہِ پَتہٕے، نوجوانَن چھَنہٕ اَمِچ وۄنۍ غم کِہیٖنۍ، چاہے مرثی ٲسِن، چاہے کیٛاہ ٲسِن۔ یہِ چھُ وۄنۍ یِمنٕے بُزرگن۔ اللہ تعالیٰ دِیِن اَسہِ پننہِ زبٲنۍ، پننِس کلچرس، پننِس اَتھ، چاہے سُہ مرثیہ چھُ، چاہے سُہ کیٛاہ، اَتھ سۭتۍ پکنُک تہٕ اَمیُک محبت کرنُک توفیق کٔرِن اَسہِ عطا۔ تہٕ تۄہہِ سارنٕے ہُنٛد شُکریہ۔ سٲنۍ کٲم چھِ یِہے، پنٕنۍ زبان، پنُن کلچر، اَتھ وٲتِو تہٕ اَتھ کٔرِو رٲچھ۔ باقٕے والسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ۔ یِم ٲسۍ جناب سلیم یوسف صٲب، یِم اِندر کلچرل فورمٕکۍ سربراہ چھِ، صدر چھِ، یِم زن یہِ أزِچ محفل ییٚتٮ۪تھ منعقد چھِ سپدان، اَمِکۍ اغراض و مقاصد تہٕ پننہِ فورمٕکۍ اغراض و مقاصد تۄہہِ برونٛٹھ کَنہِ پیش ٲسۍ کران۔ بالکل راتھ اوس ماجہِ زیٚوِ ہُنٛد عالمی دۄہ۔ اَسہِ پَزِ سارنٕے، مطلب، گرن منٛز یِم تہِ اَسہِ بچہِ چھِ، تِمن سۭتۍ کٲشِر پٲٹھی کَتھ کَرٕنۍ۔ اَتھ منٛز چھُنہٕ کانٛہہ شک، پرٛٮ۪تھ کانٛہہ مول موج چھُ یَژھان میون بچہِ گژھِ سارنٕے نِش برونٛہہ سبقت نیُن۔ بے شک اللہ تعالیٰ کٔرِن سارنٕے بچن کامیاب تہٕ سارنٕے یِم زن مٲلۍ ماجہِ چھِ، تِہِنٛدۍ یِم زن خواب چھِ، تِم کٔرِن پوٗرٕ خۄداوندِ کریٖم۔ تَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ اعتراض، سُہ اِنگلِش کَرِ، فارسی کَرِ، کُنہِ تہِ زبٲنۍ منٛز کٔرِن کَتھ، مگر کم از کم پننِس گرس منٛز پننِس مٲلِس ماجہِ سۭتۍ، پننہِ بیٚنہِ سۭتۍ، پننِس بٲیِس سۭتۍ کٔرِن کٲشِر پٲٹھی کَتھ، تِکیٛازِ کٲشِر چھِ سٲنۍ پہچان تہٕ أسۍ چھِ اَمہِ کٲشِرِ زبٲنۍ سۭتی پوٗرٕ دُنیاہَس منٛز ماننہٕ یِوان۔ تُہۍ اگر وٕچھِو، یِم زَن نیٚبرِمٮ۪ن مُلکَن ہٕنٛدۍ لُکھ چھِ، تِم چھِ وَنان، کٔشیٖر ییٖژاہ خوٗبصوٗرت چھِ، تَمہِ کھۄتہٕ چھِ خوٗبصوٗرت کٲشِر زبان۔ اس لیے پَزِ نہٕ اَسہِ یہِ زبان مٔشراوٕنۍ کینٛہہ۔ تہٕ گۄڈٕ گوٚو کٲشُر تہٕ پَتہٕ گٔے باقٕے زبان۔ بَرشانِ محمد و اہلِ بیتِ محمد صلوات۔ صلی اللہ محمد و آلِ محمد و عجل فرجہم۔ تہٕ پروگرام پَکناوو أسۍ برونٛہہ۔ یہِ چھُ ترانہ۔ ترانہ چھُ، یہِ چھُ ادارہ الزہرا ٹرسٹ شالنا، ییٚمِکۍ یِم طلبہ و طالبات چھِ، تہٕ یِم اَنَن تشریٖف، یِم کَرَن تۄہہِ برونٛٹھ کَنہِ یہِ ترانہ پیش۔ ترانہ چھُ ادارسٕے متعلق۔ ترانہ تہِ چھُ ادارسٕے متعلق۔ ہتا یہِ تھاو۔ تُلِو تُہۍ پَتھ۔ ماشاء اللہ، ماشاء اللہ۔ أمِس لَگہِ پوش۔ صحت سلامت۔ شاباش، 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 شاباش۔ لو میرے بیٹا۔ یہ پکڑو آپ۔ ہاں، یہ تھے، یہ تھے۔ ذرا بیٹا، ذرا بیٹا۔ تھوڑا برونٛہہ تہِ۔ ہاں، ٹھیٖک۔ نیرُن برونٛہہ پَہمَتھ، کَس کَس نیرُن برونٛہہ۔ بولنا آپ کو ہے نا؟ ہاں۔ چلو میرے بیٹا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ ادارے زہرا طالب علم۔ أسۍ چھِ ام البنین گروپ۔ أسۍ چھِ تۄہہِ ام البنین گروپ کہِ طرفہٕ مہمانان عزیزن خوش آمدید کران۔ أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار مولانا گُلزار صٲبٕنۍ تہٕ معلمہ محموٗدہ جی ہٕنٛدۍ، یِمو أسۍ یَتھ حدس تام واتنٲے تہٕ وِزِ وِزِ چھِ اَسہِ اہلِ بیتن ہٕنٛدِ وَتہِ پٮ۪ٹھ پَکناونٕچ رہنُمٲیی کٔر۔ ادارۂ زہرا شالینا، ادارۂ زہرا شالینا، ادارۂ زہرا شالینا، ادارۂ زہرا شالینا۔ یہِ چھِ خوابن ہٕنٛز تعمیٖر کران۔ یہِ چھِ خوابن ہٕنٛز تعمیٖر چون پچارس پر میلان، ادارۂ زہرا شالینا، ادارۂ زہرا شالینا، ادارۂ زہرا شالینا۔ یہِ چھُ بیزاری ہُنٛد مرکز روٗد، یہِ چھُ قومس نوٗردارن ہُنٛد روٗد، یہِ چھُ بیداری ہُنٛد مرکز روٗد، یہِ چھُ قومس ٹھیکیدارن ہُنٛد روٗد، یہِ چھُ حٲصِل سپدان پرٛٮ۪تھ فیضان، ادارۂ زہرا شالینا، ادارۂ زہرا شالینا، ادارۂ زہرا شالینا۔ شاباش، شاباش۔ جزاک اللہ، یہِ اوس ترانہ ادارۂ الزہراہس متعلق۔ یِم چھِ یِم بچہِ یِم ییٚتہِ تعلیٖم چھِ کران حٲصِل، تِم ٲسۍ یہِ پیش کران۔ تہٕ بہرحال، أسۍ پکناوو کاروٲیی برونٛہہ۔ ریاض زاہد صٲبس کرٕ بہٕ پننہِ جایہِ گُزٲرِش، اگر وعدٕ کرنہٕ کینٛہہ، اگر ٹایم میوٗل، مُمکِن چھُ 1-2 منٹ ما دِمو تُہۍ منٛزٕ أسۍ پتہٕ بیٚیہِ۔ 1-2 منٹ ما دِمو تۄہہِ أسۍ منٛزٕ پتہٕ بیٚیہِ۔ بہٕ کرٕ کوٗشِش، وعدٕ کرنہٕ کینٛہہ، اگر ٹایم باسیو، بہٕ دِمو تۄہہِ 1-2 منٹ دِمو أسۍ بیٚیہِ۔ تِکیٛازِ تُہُنٛد کلام بوٗز اَسہِ آز گۄڈٕنِچ پھِرِ۔ بہرحال، أسۍ پکو برونٛہہ کُن تہٕ أسۍ کرو یُس زن یہِ أزیُک مُشٲعرٕ چھُ، اَمیُک آغاز کرو أسۍ۔ یِم چھِ دِلشاد کلچرل فورمٕکۍ سربراہ جناب دِلشاد مصطفیٰ صٲب۔ یِم اَنَن تشریٖف تہٕ یِم کرن پنُن کلام عنایت۔ جناب دِلشاد مصطفیٰ صٲب۔ معزز حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ کرٕ گُزٲرِش، یہِ چھا چلان؟ آ، گُزٲرِش کرٕ بہٕ سارنٕے بُزرگن، لۄکٹٮ۪ن بڑٮ۪ن، نرِ کٔڑِو نٮ۪بر، اکھ دعا چھُ منٛگُن۔ سٲری کرن دعا، منٛگو امام زمانہ علیہ الصلوۃ والسلام سٕنٛدِ ناوٕ۔ بہٕ وٕچھٕ اَکہِ اَکہِ گژھن سٲری کَڑٕنۍ اَتھٕ نٮ۪بر۔ اِنشاءاللہ قبوٗلیت سپدِ۔ بہٕ یِمہٕ پننی 3 مِنٹ، زیادٕ ٹایم نِمہٕ نہٕ بہٕ کینٛہہ۔ شعر چھُ، ژٕ دوٗر چھُکھ تہٕ واریاہ مےٚ کرٛیوٗٹھ امتحان، یا صاحب زمان، یا صاحب زمان۔ ژٕ دوٗر چھُکھ تہٕ واریاہ مےٚ کرٛیوٗٹھ امتحان، یا صاحب زمان۔ حکیٖم چھُکھ، طبیٖب چھُکھ، چھُ دود مےٚ عیان، یا صاحب زمان، یا صاحب زمان۔ شعر چھُ، پھُلے چھِ میٲنۍ ہردٕ بُزۍ، وُجار چھُم شہر شہر۔ پھُلے چھِ میٲنۍ ہردٕ بُزۍ، وُجار چھُم شہر شہر۔ اگر تُلِو نظر مےٚ کُن، بہٕ روزٕ ہا گہان، یا صاحب زمان، یا صاحب زمان۔ اگر تُلِو نظر مےٚ کُن، بہٕ روزٕ ہا گہان، یا صاحب زمان، یا صاحب زمان۔ وۄنۍ وَنوس پنُن حال، سارنٕے ہُنٛد حال چھُ، یہِ چھُ وَنو اِمامَس أسۍ پنٕنۍ پٲٹھۍ۔ عبادتس کمی نہٕ کینٛہہ، ریاضتس کمی نہٕ کینٛہہ۔ عبادتس کمی نہٕ کینٛہہ، ریاضتس کمی نہٕ کینٛہہ۔ شبن اندر بیدار چھی خدایہِ سٕے منگان۔ یا صاحب زمان، یا صاحب زمان۔ شبن اندر بیدار چھی خدایہِ سٕے منگان۔ یا صاحب زمان، یا صاحب زمان۔ چھِ چٲنۍ لُکھ وۄنۍ منتظر، یِمن چھِ آش چٲنۍ بس۔ چھِ چٲنۍ لُکھ وۄنۍ منتظر، یِمن چھِ آش چٲنۍ بس۔ أچھن چھُ گاش سوٗرمُت یِمن ودان ودان۔ صاحب زمان، أچھن چھُ گاش سوٗرمُت یِمن ودان ودان۔ یا صاحب زمان، یا صاحب زمان۔ وۄنۍ وَنو اِمامَس أسۍ أنٛدرِم حال، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کَتھ چھےٚ یہِ۔ کمر پھُٹُر مےٚ بے بسی، وٕچھان کُس چھُ بے کسی۔ کمر پھُٹُر مےٚ بے بسی، وٕچھان کُس چھُ بے کسی۔ ظہوٗر کر تہٕ ؤلۍ ؤلۍ وِرُد یہِ ہر زبان۔ یا صاحب زمان، یا صاحب زمان۔ ظہوٗر کر تہٕ ؤلۍ ؤلۍ وِرُد یہِ ہر زبان۔ یا صاحب زمان، یا صاحب زمان۔ کمر پھُٹُر مےٚ بے بسی، وٕچھان کُس چھُ بے کسی۔ ظہوٗر کر تہٕ ؤلۍ ؤلۍ وِرُد یہِ ہر زبان۔ یا صاحب زمان، یا صاحب زمان۔ ٲخری شعر پرٕ بہٕ۔ ظلم جبر چھُ ہر طرف، وسیلہٕ چھُے شہ نجف۔ ظلم جبر چھُ ہر طرف، وسیلہٕ چھُے شہ نجف۔ غمن اندر وگیٖر گٔے خۄشک گٔمٕژ زبان۔ یا صاحب زمان، یا صاحب زمان۔ غمن اندر وگیٖر گٔے خۄشک گٔمٕژ زبان۔ یا صاحب زمان، یا صاحب زمان۔ ژٕ دوٗر چھُکھ تہٕ واریاہ مےٚ کرٛیوٗٹھ امتحان۔ یا صاحب زمان، یا صاحب زمان۔ حکیٖم چھُکھ، طبیٖب چھُکھ، چھُ دود مےٚ عیان۔ یا صاحب زمان، یا صاحب زمان۔ عجل اللہ تعالیٰ فرجہ۔ شکریہ۔ شکریہ۔ ژٕ دوٗر چھُکھ تہٕ واریاہ مےٚ کرٛوٗٹھ امتحان، یا صاحب زمان، یا صاحب زمان۔ یہِ اوس جناب دلشاد مصطفیٰ صٲب، یِم پنُن ہدیہ عقیدت ٲسۍ پیش کران، دلشاد مصطفیٰ صٲب۔ یِم چھِ جناب سید رضوان صٲب، یِم انن تشریف تہٕ پنُن کلام کرن عنایت۔ جناب سید رضوان صٲب۔ ہاں، عرض چھُم یِتھ کٔنٮ۪تھ، یِم زَن شعراء کرام چھِ، یِم تھاوَن وقتُک خیال، اکھ اکھ کلام پَرن تہٕ بیٚیہِ تَمہِ مٔزیٖد یُس تہِ کلام آسہِ، کلامَس منٛز گژھِ نہٕ، مطلب، تیُتھ کانٛہہ غلط لفظ آسُن استعمال کرنہٕ آمُت، یُس زَن باقٕے، یِم زَن باقیَن ہٕنٛدۍ مُقدسات چھِ، تِمَن گژھِ نہٕ، مطلب، سُہ، تِم گژھن نہٕ، آ، بِلکُل۔ تَتھ کُن تھاوُن چھُ مہربٲنی کٔرِتھ خیال۔ سۄ گٔے تُہٕنٛز مہربٲنی۔ بڑٕ شانِ محمد وآلِ بیت محمد صلی اللہ علیہ وسلم۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہٮ۪مو سام گۄڈٕ أسۍ پننِس پانس، دِمو ادٕ امام زمانس ناد۔ ہٮ۪مو سام گۄڈٕ أسۍ پننِس پانس، دِمو ادٕ امام زمانس ناد۔ کرو رٲچھ پننِس یتھ گُلستانس، دِمو ادٕ امام زمانس ناد۔ زِندن پزِ تھاوٕنۍ پانہٕ ؤنۍ ماے، کرُن اکھ أکِس سۭتۍ ما پزِ نیاے۔ مٔرِتھ پتہٕ چھِ سٲری پانس پانس، دِمو ادٕ امام زمانس ناد۔ ترنمس منٛز چھِ یہِ شعر کینٛہہ، تہٕ اگر تۄہہِ مُمکِن گژھیو تہٕ مےٚ سۭتۍ دیٖزیو ساتھ یتھ۔ تہٕ تھوڑا۔ أمِس تہِ حظ چھُ تھوڑا۔ انتظارس چھُ چٲنِس یہِ سورُے جہان۔ العجل، العجل یا امام زمان۔ کر نمرِ چھُ پراران زمین آسمان۔ العجل، العجل یا امام زمان۔ کوٗت کالا چھُ پرارُن وۄنۍ اَسہِ یا امام۔ مُشکِلن منٛز چھِ اہلِ عزا ییٚتہِ تمام۔ کٔرۍ تباہ ظُلمہٕ واون کم گُلستان۔ العجل، العجل یا بے کسی منٛز چھُ مولا قبلۂ اول۔ پردٕ نیرُن وۄنۍ چونُے چھُ بس راہِ حل۔ بے کسی منٛز چھُ مولا قبلۂ اول۔ پردٕ نیرُن وۄنۍ چونُے چھُ بس راہِ حل۔ چشم مُژرِتھ سُہ چانٮ۪ن وتن چھُے وُچھان۔ العجل، العجل یا۔ حال سورُے ژےٚ روشن چھُے یا امام۔ بد ضمیرو مچومُت چھُ کیُتھ قتلِ عام۔ حال سورُے ژےٚ روشن چھُے یا امام۔ بد ضمیرو مچومُت چھُ کیُتھ قتلِ عام۔ ہر طرف ییٚتہِ چھُ برہم امن و امان۔ العجل، العجل یا امام زمان۔ کوٗت کالا چھُ پرارُن اَسہِ یا امام۔ مُشکِلن منٛز چھِ اہلِ عزا ییٚتہِ تمام۔ کٔرۍ تباہ ظُلمہٕ واون کم گُلستان۔ العجل، العجل یا امام زمان۔ مومنن پٮ۪ٹھ چھِ ظٲلِم کران مار دار۔ شام، لبنان، فلسطین پارا چِنار۔ مومنن پٮ۪ٹھ چھِ ظٲلِم کران مار دار۔ شام، لبنان، فلسطین پارا چِنار۔ پرٛٮ۪تھ دۄہا کربلا ییٚتہِ چھُ برپا گژھان۔ العجل، العجل۔ بس یِہوٚے اکھ صدا چھُس وِردِ زبان۔ العجل، العجل یا امام زمان۔ العجل، العجل یا امام زمان۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ واہ، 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 واہ۔ انتظارس چھُ چٲنِس سورُے زمان۔ العجل، العجل یا امام زمان۔ یِم ٲسۍ جناب سید رضوان صٲب تہٕ یِم چھِ جناب سابق علی سابق صٲب۔ سابق علی سابق صٲب انن تشریف تہٕ یِم تہِ کرن پنُن کلام عنایت۔ بشان محمد و اہل بیت محمد صلوات۔ اللهم صل على محمد وآل محمد۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امام حسین علیہ السلامس کینٛہہ خراج۔ کائناتس پٮ۪ٹھ چھِ چٲنی مہربٲنی یا حسین۔ کائناتس پٮ۪ٹھ چھِ چٲنی مہربٲنی یا حسین۔ موت منٛز دِژتھن کٔڑِتھ اسہِ زندگٲنی۔ موت منٛز دِژتھن کٔڑِتھ اسہِ زندگٲنی یا حسین۔ کائناتس پٮ۪ٹھ چھِ چٲنی مہربٲنی یا حسین۔ شعر چھُ۔ آفتابس منٛز چھِ چانے نوٗر سۭتۍ روشنی۔ آفتابس منٛز چھِ چانے نوٗر سۭتۍ روشنی۔ انہِ گٔٹِس منٛز گاشران دۄہ راتھ سٲنی یا حسین۔ انہِ گٔٹِس منٛز گاشران دۄہ راتھ سٲنی یا حسین۔ ارشاد صٲب۔ عرش پٮ۪ٹھ سٲری ملٲیِک ؤتھۍ فرشس زوٗل گوٚو۔ عرش پٮ۪ٹھ سٲری ملٲیِک ؤتھۍ فرشس زوٗل گوٚو۔ چانہِ زٮ۪نہٕ ؤژھ نوٗرِ رحمت آسمٲنی یا حسین۔ عرش پٮ۪ٹھ سٲری ملٲیِک ؤتھۍ فرشس زوٗل گوٚو۔ چانہِ زٮ۪نہٕ ؤژھ نوٗرِ رحمت آسمٲنی یا حسین۔ موت منٛز دِژتھن کٔڑِتھ اسہِ زندگٲنی۔ چون منزل پانہٕ الران حضرت جبریل اوس۔ چون منزل پانہٕ الران حضرت جبریل اوس۔ بیٚیہِ خۄدا پانے کران چٲنۍ مدح خوٲنی یا حسین۔ چون منزل پانہٕ الران حضرت جبریل اوس۔ بیٚیہِ خۄدا پانے کران چٲنۍ مدح خوٲنی یا حسین۔ موت منٛز دِژتھن کٔڑِتھ اسہِ زندگٲنی یا حسین۔ پرٛٮ۪تھ أکِس نیران مُدا شاہ و گداہس ڈیڈِ تل۔ پرٛٮ۪تھ أکِس نیران مُدا شاہ و گداہس ڈیڈِ تل۔ دِت مےٚ قلمس زندگی شعرن روٲنی یا حسین۔ دِت مےٚ قلمس زندگی شعرن روٲنی یا حسین۔ کائناتس پٮ۪ٹھ چھِ چٲنی مہربٲنی یا حسین۔ موت منٛز دِژتھن کٔڑِتھ اسہِ زندگٲنی یا حسین۔ شُکریہ۔ جزاک اللہ۔ یِم ٲسۍ جناب سابق علی سابق صٲب، یِم پنُن ہدیہ کلام ٲسۍ اَسہِ عنایت کران مختصر اندازس منٛز۔ تہٕ یِم چھِ جناب غلام حسین حق نواز صٲب، یِم انن تشریف، تِم تہِ کرن پنُن کلام عنایت۔ جناب غلام حسین حق نواز صٲب۔ فرمٲیش چھِ ترنمس منٛز۔ سُہ گوٚو پتہٕ، ہُہ مےٚ کوٚر مےٚ مٔشتٕے پنُن وزن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ زٕ ترٛےٚ شعر گۄڈٕ تہٕ پتہٕ۔ دۄہس تہٕ راتس چھِ بے قرٲری، حسین ناوس بلایہِ لگہس۔ دۄہس تہٕ راتس چھِ بے قرٲری، حسین ناوس بلایہِ لگہس۔ شبس مےٚ ترٛیٚیمِس چھِ انتظٲری، حسین ناوس بلایہِ لگہس۔ شعر چھُ عرض کہِ پرام بہٕ یامت حسین مُدران، زبان گُنچے دہن پھۄلان چھُم۔ پرام بہٕ یامت حسین مُدران، زبان گُنچے دہن پھۄلان چھُم۔ گژھان ژُطرفے پرُن چھُ جٲری، حسین ناوس بلایہِ لگس۔ تصورس منٛز مےٚ ییٚلہِ یِوان چھُم، نظر چھُ دورے مدیٖنہٕ واتان۔ تصورس منٛز مےٚ ییٚلہِ یِوان چھُم، نظر چھُ دورے مدیٖنہٕ واتان۔ کران تلاوت خیال سٲری، حسین ناوس بلایہِ لگس۔ حسین سُنٛد اکھ بجر ونے از، ژٕ بے خبر چھُکھ، ژےٚ چھے نہٕ خبرٕے۔ حسین سُنٛد اکھ بجر ونے از، ژٕ بے خبر چھُکھ، ژےٚ چھے نہٕ خبرٕے۔ سوار کتھ اوس تہٕ کۄس سوٲری، حسین ناوس بلایہِ لگس۔ ژےٚ حق نوٲزی اگر وٕچھِنۍ چھے، ژٕ وات کربل یہِ دِل پنُن ہٮ۪تھ۔ ژےٚ حق نوٲزی اگر وٕچھِنۍ چھے، ژٕ وات کربل یہِ دِل پنُن ہٮ۪تھ۔ کران چھُ دیٖنس سُہ جان نثٲری، حسین ناوس بلایہِ لگس۔ خدا چھُ عرشِ بری سجاوان، پکان چھُ سالس رسول اکرم۔ خدا چھُ عرشِ بری سجاوان، پکان چھُ سالس رسول اکرم۔ امار وتھرِتھ چھُ لول تھاوان، پکان چھُ سالس رسول اکرم۔ مبارکس حور درٛایہِ ونوان، پکان چھُ سالس رسول اکرم۔ خوشی چھِ سٲری ملک مناوان، پکان چھُ سالس رسول اکرم۔ شعر چھُ عرض۔ مولوی صٲب، توجہ۔ چھُ رب رحم کلام سپدُن، گۄلاب چھکہس ییٚتٮ۪ن بِہُن چھُس۔ چھُ رب رحم کلام سپدُن، گۄلاب چھکتس ییٚتٮ۪ن بِہُن چھُس۔ چھُ لا مکانس مکان بناوان، پکان چھُ سالس رسول اکرم۔ چھُ لا مکانس مکان بناوان، پکان چھُ سالس رسول۔ خدا چھُ عرشِ بری سجاوان، پکان چھُ سالس رسول اکرم۔ شعر چھُ عرض۔ چھُ لا مکانُک عظیم وٲرِث، ونے تہٕ ون کیٛاہ، لیکھے تہٕ لیکھ کیٛاہ۔ چھُ لا مکانُک خیال راوان، مثال راوان، پکان چھُ سالس رسول اکرم۔ خیال راوان، مثال راوان، پکان چھُ سالس رسول اکرم۔ خدا چھُ عرشِ بری سجاوان، پکان چھُ سالس رسول اکرم۔ شعر چھُ عرض۔ کرُن تٔمِس سارٕ آسمانن، مقام آخر چھُ عرشِ اعلیٰ۔ کرُن تٔمِس سارٕ آسمانن، مقام آخر چھُ عرشِ اعلیٰ۔ خداے سٕنٛز درٕے، خداے سٕنٛز درٕے قرآن باوان، پکان چھُ سالس رسول اکرم۔ خداے سٕنٛز درٕے قرآن باوان، پکان چھُ سالس رسول اکرم۔ توجہ طلب شعر۔ حمد چھِ برلب تہٕ نعت جٲری، دُطرفہٕ ڈیٖٹھم یہِ بے قرٲری۔ حمد چھِ برلب تہٕ نعت جٲری، دُطرفہٕ ڈیٖٹھم یہِ بے قرٲری۔ چھِ جل تہٕ کستوٗرِ گنگراوان، پکان چھُ سالس رسول اکرم۔ حمد چھِ برلب تہٕ نعت جٲری، دُطرفہٕ ڈیٖٹھم یہِ بے قرٲری۔ چھِ جل تہٕ کستوٗرِ گنگراوان، پکان چھُ سالس رسول اکرم۔ مبارکس درٛاو یہِ حوٗر ونوان، پکان چھُ سالس رسول اکرم۔ لاسٹ شعر۔ چھِ کیازِ منٛدچھان نہٕ زوٗن تارک تہٕ آفتاب حق نواز ونتم۔ چھِ کیازِ منٛدچھان نہٕ زوٗن تارک تہٕ آفتاب حق نواز ونتم۔ یہِ نوٗر بدلٕے چھُ گاہ تراوان، پکان چھُ سالس رسول۔ چھُ نوٗر بدلٕے یہِ گاہ تراوان، پکان چھُ سالس رسول۔ خدا چھُ عرشِ بری سجاوان، پکان چھُ سالس رسول اکرم۔ باقی والسلام۔ دۄہس تہٕ راتس چھےٚ بے قرٲری، حسین ناوس بلایہِ لگے۔ یِم ٲسۍ یِم نعتیہ اشعار۔ امہِ پتہٕ یِم عنایت ٲسۍ کران جناب غلام حسین حق نواز صٲب۔ یِم چھِ جناب سید مقصود شاداب صٲب۔ امہِ برونٛہہ یِم انن تشریف، یِمن چھِ سانہِ طرفہٕ مبارک تہِ، تِکیازِ یِمو کٔر اوترٕ آتھوارِ دۄہن جیٚمہِ اکھ کِتاب، تَمِچ یۄس زَن رسمی رونمٲیی سپٕز، تَمہِ باپتھ چھِ أسۍ یِمن مبارک باد کران۔ جناب سید مقصود شاداب صٲب۔ ایوانِ صدارتس منٛز بِہِتھ شعرا حضرات، علماء حضرات، ادیبا تہٕ بیٚیہِ سامعیٖن، تِمن سارنٕے میانہِ طرفہٕ سلام۔ یِمن اِندر کلچرٕکۍ پریزیڈنٹ، یِمو پوو مےٚ یاد کہِ راتھ ٲس کٲشرِ زبٲنۍ ہُنٛد دۄہ۔ اَسہِ سارنٕے اوس یہِ پوسٹر، سُہ یِمن ڈیڈِکیٹ کران۔ تہٕ أسۍ چھِ کٲشِر، پرن یِم پانے پتہٕ۔ تہٕ راتکُے چھُس بہٕ ونان، تۄہہِ دیُت مےٚ تٔتھۍ پٮ۪ٹھ یہِ۔ تہٕ یِمو کٔر کِتابہِ ہٕنٛز، اگر نہٕ مےٚ پنُن ٹایم میلہِ تہٕ پرواے چھُنہٕ کینٛہہ، بہٕ پرٕ نہٕ کِہیٖنۍ۔ کِتابہِ ہٕنٛز رسمِ رونمٲیی سپدے جوٚمِس منٛز 16 فروری، یِہُنٛد مُبارک کرنس پٮ۪ٹھ شُکریہ۔ تہٕ خاص کتھ چھِ مےٚ اتھ منٛز ونٕنۍ کہِ سید اختر منصور صٲبن کاروانِ ادبس یِم صدر، اسہِ چھِ تتِکۍ ستھ ممبر ییٚتٮ۪تھ وٕنکیٚس موجود۔ تہٕ یِمو پوٚر تتھ پٮ۪ٹھ اکھ تبصرہ زبٲنی، تہٕ تمہِ پتہٕ کٔر یِمو اکھ کتھ کہِ یہِ ہسا چھُ أکِس کِتابہِ بیٚیہِ کران یہِ، یۄس زن رسٲیی کِتاب چھِ، تِکیازِ ییٚتٮ۪تھ پیوٚم ضروٗری وَنُن، یۄس زن رسٲیی کِتاب چھِ مرثیہ۔ میون فادر، میون مول یُس اوس، تٔمۍ چھِ ژور، پانٛژھ، شےٚ مرثی لیچھمٕژ تقریٖباً۔ یِم ژور چھِ وٕنکیٚس، خاص کر یِم مرثی بوزن وٲلۍ آسن، سلام مرثی، سلام تقلید، آزٲدی، صندوٗق، تِم مرثی چھِ وٕنکیٚس جناب ایوانِ صدارتس منٛز چھِ جناب مقبول ساجد صٲب بِہِتھ۔ بہٕ چھُس پننِس صدرِ کاروانس تہٕ بیٚیہِ سرپرست صٲبس تہِ اپیل کران۔ تہٕ واریاہ کال ووت یِمن نِش سۄ کِتاب۔ بہٕ چھُس یِمن کران، میانہِ بدلہٕ کٔرۍتو زارٕ پار یِمن دۄنوَے تنظیٖم تہٕ تتھ کرہن جلدی جلدی۔ تہٕ تِکیازِ مےٚ کیازِ پیوٚو آز یاد، آز اوس 22 فروری، 22 فروری چھُ تٔمۍ سُنٛد ولادتُک دۄہ۔ اگر سُہ زِندٕ آسہِ ہے، تیٚلہِ آسہِ ہے سُہ وٕنکیٚس 90 وُہُر تقریٖباً، مگر سُہ گُزریو 57 وُہُر صرف۔ تہٕ اس لیے تیٖترٛہَن ؤرِین پتہٕ چھِنہٕ وٕنہِ تٔمۍ سٕنٛز سۄ کِتاب گژھان کمپایل کینٛہہ۔ تہٕ ییٚتٮ۪تھ چھُس بہٕ پانہٕ تہِ وۄنۍ کران مقبول ساجد صٲبَس گُزٲرِش، اگر کٲنٛسہِ تَتھ پٮ۪ٹھ کانٛہہ زانان آسنَس، کانٛہہ آرٹِکل تہِ لیکھِ کانٛہہ، خاص کر چھُس بہٕ جوہر صٲبَس کران گُزٲرِش، تِم لیکھن تَتھ پٮ۪ٹھ ضروٗر کینٛہہ۔ تہٕ باقٕے بوزناو بہٕ، بہٕ چھُس کُنہِ جایہِ زٕ زٕ تہِ پَران، تہٕ مگر بہٕ پَرٕ آز صرف اَکھ کلام، رُباعی۔ تَمہِ برٛونٛہہ، دیٖنِ محمد تا قیامت روزِ سگناوان حسین۔ جوہر صٲب، دیٖنِ محمد تا قیامت روزِ سگناوان حسین، نوٗرِ مشعل تا قیامت روزِ پکناوان حسین۔ رنگہٕ چمنن پوش پٕژنٕنۍ کارِ ظٲلِم بیٚیہِ چھُ کیٛاہ؟ رنگہٕ چمنن پوش پٕژنٕنۍ کارِ ظٲلِم بیٚیہِ چھُ کیٛاہ؟ دٔدوَنس شاداب کرنُک فن چھُ ہیٚچھناوان حسین۔ دٔدوَنس شاداب کرنُک فن چھُ ہیٚچھناوان حسین۔ میٖلاد چھُ تۄہہِ پَیی سارنٕے، میٖلادَس مُتعلِق چھُ یِم کانفرنس کران۔ أتھۍ مُتعلِق چھِ مِصرٕ زٕ ژور لیکھمٕتۍ۔ آز چھُ میٖلادِ حسین، ؤنۍزیو سۭتۍ سۭتۍ۔ وَلہٕ کَرو أسۍ مدح خٲنی، آز چھُ میٖلادِ حسین۔ وَلہٕ کَرو أسۍ مدح خٲنی، آز چھُ میٖلادِ حسین۔ أسۍ کَرو نا میزبٲنی، آز چھُ میٖلادِ حسین۔ وَلہٕ کَرو أسۍ مدح خٲنی، آز چھُ میٖلادِ حسین۔ أسۍ کَرو نا میزبٲنی، آز چھُ میٖلادِ حسین۔ تِہنٛدِ یِنہٕ پیوٚو عالمس گاہ جویہِ رحمت گٔے رواں۔ تِہنٛدِ یِنہٕ پیوٚو عالمس گاہ جویہِ رحمت گٔے رواں۔ چھےٚ یہِ دَے سٕنٛز مہربٲنی، آز چھُ میٖلادِ حسین۔ گُلزار صٲب، جناب علماء کرام، تِہنٛدِ یِنہٕ پیوٚو عالمس گاہ جویہِ رحمت گٔے رواں۔ چھےٚ یہِ دَے سٕنٛز مہربٲنی، آز چھُ میٖلادِ حسین۔ دٲرۍ گٔنٛڈِتھ عرشِکۍ ملٲیِک، آز چھِ فرشس کُن وسان۔ دٲرۍ گٔنٛڈِتھ عرشِکۍ ملٲیِک، آز چھِ فرشس کُن وسان۔ أسۍ مناوو شادمٲنی، آز چھُ میٖلادِ حسین۔ دٲرۍ گٔنٛڈِتھ عرشِکۍ ملٲیِک، آز چھِ فرشس کُن وسان۔ أسۍ مناوو شادمٲنی، آز چھُ میٖلادِ حسین۔ أزکہِ دۄہ گٔے فطرتس بیٚیہِ وٕچھ تہٕ کِتھ کٔنۍ پر عطا۔ أزکہِ دۄہ گٔے فطرتس بیٚیہِ وٕچھ تہٕ کِتھ کٔنۍ پر عطا۔ زن لٔبٕن نٔو زندگٲنی، آز چھُ میٖلادِ حسین۔ زن لٔبٕن نٔو زندگٲنی، آز چھُ میٖلادِ حسین۔ اسہِ چھِ بٔڑ اکھ آش تِہنٛزٕے، یس تہٕ پس مالکے بہار۔ اسہِ چھِ تِہنٛزٕے پاسبٲنی، آز چھُ میٖلادِ حسین۔ یتھ دِلس چھم ستھ مےٚ چٲنی، پوٚز توے شاداب چھُس۔ یتھ دِلس چھم ستھ مےٚ چٲنی، پوٚز توے شاداب چھُس۔ صاحبو ستھ چھم مےٚ چٲنی، از چھُ میٖلادِ حسین۔ صاحبو ستھ چھم مےٚ چٲنی، از چھُ میٖلادِ حسین۔ ول کرو أسۍ مدح خٲنی، از چھُ میٖلادِ حسین۔ أسۍ کرو نا میزبٲنی، از چھُ میٖلادِ حسین۔ صل على۔ وَلہٕ کَرو أسۍ مدح خوٲنی، آز چھُ میٖلادِ حسین۔ یہِ ٲسۍ جناب سید مسعود شاداب صٲب۔ تہٕ اَمہِ پتہٕ جناب شوکت شہباز صٲب، یِم اکھ معروف برادکاسٹر چھِ، یِمن چھُ گُزٲرِش، یِمن تشریٖف، یِم تہِ کرن پنُن کلام عنایت۔ جناب شوکت شہباز صٲب، بہٕ چھُس پننہِ جایہِ مختصر مختصر، تُہۍ چھِو زیٹراوان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تُہۍ کتھو ورٲے تہٕ شورٕ ورٲے بِہِو تہٕ بہٕ ٹِکہٕ ییٚتٮ۪ن۔ نتہٕ بیٚہمہٕ پتھر۔ نتہٕ چھُس بہٕ بیٚہوان پتھر۔ شور میں کبھی اپنا کلام نہیں پڑھتا ہوں، فار your kind information. قرآن کی تحریر میں ہیں پانچ تن۔ قرآن کی تحریر میں ہیں پانچ تن، آیت تفسیر میں ہیں پانچ تن۔ ہے کون اہل بیت، انہی سے پوچھ لو۔ ہے کون اہل بیت، انہی سے پوچھ لو۔ کن سے؟ جو چادر تطہیر میں ہیں پانچ تن۔ اکھ شعر، شعر چھُ آسان، أسۍ چھِ مُختٔلِف یِمن پٮ۪ٹھ لیکھان، کانٛہہ گژھِ نہٕ ادروایز نیُن شعرس کِہیٖنۍ کہِ یہِ ما چھُ مے پٮ۪ٹھ شعر لیوٗکھمُت۔ چھُ اَتھ منٛز چھِ آسان انفارمیشن، سۄ انفارمیشن گژھِ تھاوٕنۍ یاد۔ لا علم مولوی کی یہ دستار منتشر، لا علم مولوی کی یہ دستار منتشر، ایمان منتشر ہے یہ کردار منتشر، منبر پہ جو ہوتی ہے وہ گفتار منتشر، ان کی عبادتیں بھی ہے ہر بار منتشر۔ پہلے کرے خطا تو پھر کہتے ہیں معاف کر، پہلے تو اپنے آپ کا ایمان صاف کر۔ آغوش مصطفیٰ میں ہے بچپن حسین کا، آغوش مصطفیٰ میں ہے بچپن حسین کا، چہرہ تو محمد کا ہے درپن حسین کا، اللہ بھی کر رہا ہے خود درشن حسین کا، نبوت پہ امامت کا ہے یہ فن حسین کا، مولا علی کے گھر میں ہے طٰہٰ کی ولادت، زہرا کے لیے ہے تو مصطفیٰ کی ولادت۔ اکھ آزاد نظم ییٚمیُک عنوان چھُ مےٚ چھم تیٚلہِ آش پگہٕچ شولہِ دُنیا۔ تُہۍ تھٲیزیو ٹایٹل یاد، مےٚ چھم تیٚلہِ آش پگہٕچ شولہِ دُنیا۔ شمع زٲلِتھ چھِ أسۍ از محفلن منٛز، خوشی ہُنٛد اکھ سہارا اسہِ دِلن منٛز۔ پٮ۪وان از گاہ چھُ وۄنۍ سانٮ۪ن گرن منٛز، أکِس آوازِ منٛز وَن یا علی از۔ ژٕ وٕچھ واللہ ژےٚ پرٛٮ۪تھ کانٛہہ غم ژٔلی از۔ یِہے دادٮ۪ن دوا مرضن شفا چھی، نظر تراو پرٛٮ۪تھ طرف مشکل کشا چھی۔ یِہے ییٚمہِ زندگی ہُنٛد ابتدا چھی، أمی تُل دۄن اتھن کٮ۪تھ خیبرُک بر۔ یِہے پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مولا تہٕ رہبر، چھُ أمۍ سُنٛد ناو بوٗزِتھ دُشمنن تھر۔ ییٚمی دامان روٚٹ تٔمۍ پرٛٲو منزل، أمِس دِژ پانہٕ ربن تھٔز شجاعت۔ چھِ أمۍ سٕے یٲژ کعبس منٛز ولادت، توے شیرِ خدا شاہِ ولایت۔ رسولن کٔر عطا أمۍ سٕے خلافت، چھِ أمۍ سٕنٛز ویرِ أسۍ ییٚتنس سمیامٕتۍ۔ علی مولا کٔرِتھ أسۍ گرِ چھِ درٛامٕتۍ۔ یُتھُے تُہۍ نعرۂ حیدر لگٲیِو، دِلن منٛز جذبۂ مولا تہِ تھٲیِو۔ مےٚ چھم تیٚلہِ آش پگہٕچ شولہِ دُنیا۔ ژٕ بن مؤذن، ژٕ پر اللہ اکبر۔ امامت چھے کرٕنۍ، چھُکھ ژٕے وۄنۍ بہتر۔ ژےٚ چھی پتہٕ کنہِ صفن منٛز لوٗکھ واریاہ، گُمانا یِنہٕ گٔژھی زانٛہہ چھُس بہٕ اعلیٰ۔ امے باپتھ حسینن دِژ شہادت، ژےٚ تھاونَے وتھ تہِ ہٲوِتھ کر عبادت۔ حسینن دیُت پنُن گرٕ بار دیٖنس، توے أسۍ دٔگۍ دِوان بے وایہِ سیٖنس۔ چھِ اِہِنٛدے سۭتۍ دُنیا وُنہِ تہِ قٲیِم، یِمے یتھ کائناتس منٛز چھِ عٲلِم۔ قرآنن ووٚن تہِ بس عالیٖن یِمنٕے، ووٚنُن طٰہٰ تہٕ بیٚیہِ یاسیٖن یِمنٕے۔ پکان رِزق چھُ یِہُنٛدُے کائناتس، پرٕنۍ تسبیح چھِ یِہٕنٛزٕے ذر ذراتس۔ ژےٚ کتہِ چھے پَے زِ کم گٔے اہلِ بیت؟ ژےٚ کتہِ چھے پَے زِ کم گٔے اہلِ بیت؟ یِہُنٛد ییٚلہِ ناو ہٮ۪کھ زیوِ کر طہارت، نہیں تو زندگی ویران رہے گی، تیری دنیا بھی تو سنسان رہے گی۔ قرآن کی آیتوں کو پہلے پڑھ تو جا کے پھر کسی ممبر پہ چڑھ تو۔ اگر ہم ایک کہتے ہیں تو اللہ، کریں ہم ذکر پانچوں کی تو پنجتن، کہیں ہم مصطفیٰ تو ہے رسالت، علی مولا کہیں گے تو امامت۔ اگر ہم بات 14 کی کریں گے تو پھر دنیا میں آئے گی قیامت۔ ہمارا آخری اب تک ہے زندہ، اسی کو عرضیاں لکھتا ہے بندہ۔ قرآن کی لکھتا ہے بندہ۔ مےٚ چھُ بیٚیِس ورقس پٮ۪ٹھ۔ وہی خوشیوں سے بھر دے گا یہ دامن۔ کبھی شمس و قمر سے پوچھ لو تم کہ کس کی روشنی ہے تجھ میں قائم۔ طواف کعبہ کر کے غور بھی کر کہ کس کو ڈھونڈتا پھرتا ہے حج پہ۔ تو کہتا ہے کہ یہ اللہ کا گھر ہے، اس کی دیواروں میں اتنا اثر ہے، اسی گھر میں ہے مولا کی ولادت، یہیں سے ہوتی ہے مشکل کشائی۔ بتا دو آج تجھ کو کیا ہے مولا، قسیم النار والجنہ ہے مولا۔ عقل راوان چھِ اکثر ہوشدارس، بہٕ چھُس چند ژھوٚر، بہٕ کیٛاہ دِمہٕ ناوِ تارس۔ دین توفیق مولا جان کرنُک، چھِ أسۍ مظلوم قوما قومنٕے منٛز، مگر ییٚلہِ أسۍ پکو اتھ واس کٔرۍ کٔرۍ، تیٚلے کھوٚژ مشرق و مغرب تہِ پانے بٔنِتھ۔ ییٚتٮ۪تھ سمنُک یِہوٚے مقصد چھُ واللہ، زِ أسۍ تھاوو اَکٕے آواز، اَکُے دِل۔ اگر شہباز ترٛاوکھ ضد عداوت، مےٚ چھَم تیٚلہِ آش پگہٕچ شولہِ دُنیا۔ قرآن کی تفسیر میں ہے پنجتن، آئے تفسیر میں ہے پنجتن۔ یِم ٲسۍ جناب شوکت شہباز صٲب تہٕ یِمن پتہٕ چھِ جناب ارشاد ماگامی صٲب۔ جناب ارشاد ماگامی صٲب انن تشریف، یِم کرن پنُن کلام عنایت۔ نحمده ونصلي على رسوله الكريم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام عليكم ورحمة الله وبركاته. پنٕنۍ اکھ زٕ کلام پرنہٕ برونٛہہ کرٕ بہٕ ضمناً زٕ شعر عرض۔ آ، زٕ شعر۔ پننہِ ضمیٖرُک سودا اسہِ کوٚر، پننہِ ضمیٖرُک سودا اسہِ کوٚر، بٔلۍ اسہِ ناوٕچ لٔب شہرت۔ پننہِ ضمیٖرُک سودا اسہِ کوٚر، بٔلۍ اسہِ ناوٕچ لٔب شہرت۔ اسہِ وُچھ چشمو خوٗنی شہرُک سورُے منظر کھیٚیہِ اسہِ کتھ۔ پننہِ ضمیٖرُک سودا اسہِ کوٚر، بٔلۍ اسہِ ناوٕچ لٔب شہرت۔ اسہِ وُچھ چشمو خوٗنی شہرُک سورُے منظر کھیٚیہِ اسہِ کتھ۔ ییٚتہِ لٔج آبس ٹھاکھ تہٕ بَرٕ گٔے یِونہٕ بہارٕکۍ اَڑٕ پھٔلۍ گُل۔ ماجن پھرِ تل شُرۍ نی واوَن، میٚژِ تل سٲوِن ہتہٕ منٛز ہتھ۔ تہٕ وۄنۍ کرو یِم یادِ شعبانیَس یَتھ منٛز۔ گۄڈٕ پَرٕ بہٕ اَکھ، یِتھ کٔنۍ نظمِ معریٰ اوس پَران میون دوس شہباز، شوکت شہباز صٲب، مہدی موعود، شاید چھِ مےٚ پَرُس ییٚتہِ پٔرمٕژ۔ زٮ۪و گژھِ آسٕنۍ زمزم چھٔجمٕژ، دِل گژھِ آسُن قلبِ سلیٖم۔ لیکھٕنۍ پتہٕ اوصاف چھِ تٔمۍ سٕنٛدۍ، یُس فِکرن نِش بالا تر، نِش یُس پانس راز خدایس، یُس پردس منٛز وٲقف کار۔ تھر تھر عربس عجمس لگہِ ییٚلہِ حُکمِ خدا سُے سپنہِ ظہوٗر۔ گٹہٕ پش ژلہِ اکہِ دۄہ یی غٲلب، ژۄن طرفاتن نوٗرٕے نوٗر۔ گٹہٕ پش ژلہِ اکہِ دۄہ یی غٲلب، گٹہٕ پش ژلہِ اکہِ دۄہ یی غٲلب، ژۄن طرفاتن نوٗرٕے نوٗر۔ درہم برہم یُس کرِ کُفرُک، شرکُک تَے طاغوتی نظام، تس پٮ۪ٹھ لچھِ بوٚد سوز سلام، سُے مہدی گوٚو سون امام۔ یہِ ٲس اکھ نظم۔ بیٛاکھ اکھ نظم چھِ بارہ دٔری۔ سُہ شہر یَتھ 12 دروازٕ چھِ۔ تہٕ اَتھ چھِ اَکھ اَکھ دروازٕ مےٚ گژھنومُت، اگر تُہۍ بوٗزِو۔ نگر علم کا ہے یہ نایاب ہے، مگر اس کا پہلا علی باب ہے۔ ہے اس شہر کا دوسرا در حسن، کرے ناز جس پہ ہے شاہِ زمن۔ ہے نورِ علی فاطمہ کا ہے چین، امامت کا ہے تیسرا در حسین۔ ہے فخرِ نبی وہ امامِ سجاد، وہ پایا لقب جس نے زین العباد۔ فقط نور ہی نور ہے، حلم ہے، امامِ پنجم باقر العلم ہے۔ چھٹا در ہے جعفر جو صادق بھی ہے، جو حاذق بھی، واثق بھی، ناطق بھی ہے۔ جو باب الحوائج، جو ضبطِ تمام ہے، موسیٰ ابن جعفر ہمارے امام۔ جو ضامن، ذکی اور وصی با خدا، کہ ہے آٹھواں در امامِ رضا۔ ہے مونس مہرباں امامِ زہاد، بمثلِ قمر ہے تقی الجواد۔ ولی ہے جو لاریب ہے منجلی، ہے عالم عمی ہے علی النقی۔ سیاہ آنکھ قد ہے میاں ظاہری، کہ بخشا خدا نے حسن عسکری۔ محب جس کو کہتے ہیں 12 دری، کہ مہدی ہی اس کا ہے در آخری۔ ہے واللہ وہ مفسد وہ غدار ہے، کہ مہدی سے جس کو بھی انکار ہے۔ نہیں ہم سے غافل ہے وہ منتظر، سبب جس کے روشن ہے شمس و قمر۔ مٹا دیں گے آ کے وہ فسق و فجور، بحکمِ خدا جب کریں گے ظہور۔ مٹا دیں گے آ کے وہ فسق و فجور، بحکمِ خدا جب کریں گے ظہور۔ کرے نصب پھر سے نبی کا نظام، چلو بھیجتے ہیں درود و سلام۔ کرے نصب پھر سے نبی کا نظام، چلو بھیجتے ہیں درود و سلام۔ بہت دل شکن ہے یہ مغموم ہے، محب آج بھی تیرے مظلوم ہے۔ خدایا تو میری یہ سن التجا، فلسطین کو کر رہائی عطا۔ نہ لے بے بسوں سے تو یوں امتحاں، کرم کر طفیلِ امامِ زماں، کرم کر طفیلِ امامِ زماں۔ جزاک اللہ، جزاک اللہ۔ بیٚیہِ اکھ نظم، وۄنۍ پَرٕ نہٕ زیادٕ کینٛہہ۔ بس اکھ، یُس مےٚ اصلی پَرُن چھُ، وُنہِ چھُ أمِس پَرنَے۔ ارشاد صٲب، ارشاد۔ جو دامن تھام لے اس کا کبھی رسوا نہیں ہوتا۔ جو دامن تھام لے اس کا کبھی رسوا نہیں ہوتا۔ وساطت سے حسین ابن علی کی کیا نہیں ہوتا۔ جو دامن تھام لے اس کا کبھی رسوا نہیں ہوتا۔ وساطت سے حسین ابن علی کی کیا نہیں ہوتا۔ تمہارے عشق نے مولا سعادت ایسی بخشی ہے کہ میں تنہائیوں میں بھی کبھی تنہا نہیں ہوتا۔ تمہارے عشق نے مولا سعادت ایسی بخشی ہے کہ میں تنہائیوں میں بھی کبھی تنہا نہیں ہوتا۔ تمہارے روضۂ اقدس پہ سارے ایک جیسے ہیں، وہاں کالا نہیں رہتا، وہاں گورا نہیں ہوتا۔ نہایت تجربے سے میں تمہیں یہ بات کہتا ہوں، نہایت تجربے سے میں یہاں یہ بات کہتا ہوں، مودت ہو نہ اس در کی تو عقدہ وا نہیں ہوتا۔ ہمارے گھر، بطور خاص شعر، ہمارے گھر کے بام و در سے ویرانی برستی ہے۔ ہمارے گھر کے بام و در سے ویرانی برستی ہے کہ جس دن میرے مولا آپ کا چرچا نہیں، کہ جس دن میرے مولا آپ کا چرچا۔ ہمارے گھر کے بام و در سے ویرانی برستی ہے کہ جس دن میرے مولا آپ کا چرچا نہیں ہوتا۔ نہیں جو بھی حسین منی کا مفہوم سمجھے گا، نہیں جو بھی حسین منی کا مفہوم سمجھے گا، تو ایسے فرد سے راضی کبھی آقا نہیں ہوتا۔ سید صاحب، آپ، غلامِ پنجتن دینار و در سے بک نہیں جاتے۔ غلامِ پنجتن دینار و زر سے بک نہیں جاتے۔ حسینی قلب کا قطعاً کبھی سودا نہیں ہوتا۔ حسینی قلب کا قطعاً کبھی سودا نہیں ہوتا۔ بس مقطع یہِ چھِ اس کا، فقط بس ایک لمحے میں پہنچتا کربلا اٹھ کر۔ فقط بس ایک لمحے میں پہنچتا کربلا اٹھ کر، اگر ارشاد بے پر درد کا مارا نہیں ہوتا۔ شکریہ، شکریہ۔ جزاک اللہ، بہت خوب۔ پننہِ ضمیٖرُک سودا اَسہِ کوٚر، ؤلِس ناوٕچ لٔب شہرت۔ یِمے جناب ارشاد مقامی صٲب تہٕ بہٕ دِمہٕ، وۄنۍ چھِ مختصر پٲٹھۍ چھِ زٕ شعراء کرام چھِ وۄنۍ ایوانِ صدارت بباونٕنۍ، یِمن پٮ۪ٹھ تہِ ؤژھ ؤژھ۔ صرف چھِ زٕ شعراء کرام، یِم چھِ جناب سید محمد مدنی صٲب۔ جناب سید محمد مدنی صٲب اَنن تہٕ یِم کرن پنُن کلام عنایت۔ صاحب صدر، معزز حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس نہٕ کانٛہہ شٲعر، بہٕ گوٚو شٲعر چھُس نہٕ، کیٛازِکہِ بہٕ چھُس یِمَن مجلسَن ہُنٛد عاشق۔ تہٕ مولوی صٲبنہِ کَتھِ دِمہٕ بہٕ واٹھ، مولوی صٲبنہِ کَتھِ دِمہٕ واٹھ یِتھ پٲٹھۍ کہِ اَمہِ کھۄتہٕ بے کس تہٕ اَکھ یہِ شٲعر کیٛاہ چھُ آسان، کوتاہ بے کس چھُ یہِ، مگر دوٚیِم یُس وۄنۍ بِن بُلایے مہمان آسہِ، سُہ کوتاہ بے کس چھُ تَمہِ کھۄتہٕ۔ تہٕ اس لیے بہٕ چھُس نہٕ تِمو شٲعرو منٛز کینٛہہ یِمن تُہۍ واہ واہ کٔرِو۔ مےٚ چھُ وۄنۍ لیوٗکھمُت اَتھ پٮ۪ٹھ، کیٛازِ مےٚ اوس، بہٕ چھُس یِمن مجلسن منٛز، کیٛازِ اَتٮ۪تھ چھُنہٕ ناراض گژھان، اَتٮ۪تھ چھُنہٕ کانٛہہ گژھان خٲلی۔ یِم چھِ تِم مجلس آسان، نوٗرٲنی مجلس۔ یہِ ٲسۍ وَنان کٲشِرۍ پٲٹھۍ تَمہِ ساتہٕ شابانہٕ کَرے ناو۔ تٔتھۍ پٮ۪ٹھ چھِ بہٕ تھوڑا سُے ہاو تِم کِردار، سُے ہاو تِم کِردار، شابانہٕ کَرے ناو۔ ژٕ ہاو تِم کِردار، شابانہٕ کَرے ناو۔ آسکھ ہے خۄش گُفتار، شابانہٕ کَرے ناو۔ سَنکھ ہے ترٛٮ۪ن ترٛوہَن، سَنکھ ہے ترٛٮ۪ن ترٛوہَن، ووٚننَے کیٛاہ حُسینن؟ سَنکھ ہے ژٕ ترٛٮ۪ن ترٛوہَن، ووٚننَے کیٛاہ حُسینن؟ کَرکھ ہے تِم ہی کار، شابانہٕ کَرے ناو۔ ژٕ ہاو تِم کِردار، شابانہٕ کَرے ناو۔ تیٚلہِ پَرٕ بہٕ اُردو اَکھ، وۄنۍ یِمو اُردوَس پٮ۪ٹھ۔ یہِ چھُ، مان ژٕ، یِتھ پٲٹھۍ چھُ، مےٚ چھُ أکی شعرَن چھُس بہٕ زیادٕ مُتٲثِر کوٚرمُت، یَتھ وَنان چھِ، کیٛاہ چھِ اَتھ وَنان؟ قوم جب بیدار ہوتی ہے، ییٚلہِ حسین چھِ ناو ہٮ۪وان، چھِنہ؟ پرٛٮ۪تھ کانٛہہ قوم۔ وۄنۍ گوٚو، یہِ چھِ تَمے، اگر پَنُن اِنسان کانٛہہ وَنہِ، سُہ چھُنہٕ مُجرا تیوٗت، یُس سۄ بیٛاکھ قوم وَنہِ۔ یہِ چھُ بیٛاکھٕے قوم وَنان، مگر بزبانِ بہٕ۔ ظلم جب ہوتا ہے تو یاد آتا ہے یزید۔ ظلم جب ہوتا ہے تو یاد آتا ہے یزید، ورنہ یہ گندا نام زبان پہ نہ لائیں گے ہم ہندو۔ ورنہ یہ گندا نام زبان پہ نہ لائیں گے ہم ہندو۔ راون سے بڑا راکشس ہے تو اے ظالم۔ راون سے بڑا راکشس ہے تو اے ظالم، تیرا بھی پتلا اوش جلائیں گے ہم ہندو۔ اوش جلائیں گے۔ ہاں۔ تیرا بھی پتلا اوش جلائیں گے ہم ہندو۔ انسانیت کے نام پر تو کلنک کا ٹیکا ہے پلیت۔ انسانیت کے نام پر تو کلنک کا ٹیکا ہے اے پلیت۔ لبیک یا حسین کا تلک لگائیں گے ہم ہندو۔ لبیک یا حسین کا تلک لگائیں گے ہم ہندو۔ ایک رتی بھر انسانیت نہیں ہے تجھ میں، ایک رتی بھر انسانیت نہیں تھی تجھ میں، انسانیت کا سبق تجھے سکھائیں گے ہم ہندو۔ ظلم جب ہوتا ہے تو یاد آتا ہے یزید، ورنہ یہ گندا نام زبان پہ نہ لائیں گے ہم ہندو۔ ششماہی اصغر کو پیاسا کروایا شہید تو نے۔ ششماہی اصغر کو پیاسا کروایا شہید تو نے۔ اس ننھے پھول کو خون سے سنچائیں گے ہم ہندو۔ اپنے آپ کو سمجھتا تھا کیا اتنا سورما، اپنے آپ کو سمجھتا تھا کیا اتنا سورما، کہ تیری اینٹ سے اینٹ بجائیں گے ہم ہندو۔ اتنا گھمنڈ ہو کے بھی کیا بیعت لی حسین سے، اتنا گھمنڈ ہو کے بھی کیا بیعت لی حسین سے۔ مر گئے یزید، تیری ارتھی اٹھائیں گے ہم ہندو۔ عرش عظیم سے بالاتر ہے مرتبہ اس کا، عرش عظیم سے بھی بالاتر ہے مرتبہ اس کا۔ اس کی یاد اپنے دل میں بسائیں گے ہم ہندو۔ وہ حیدر کا لال اور نواسۂ رسول کا، اس کے دامن سے لپٹ جائیں گے ہم ہندو۔ مدنی مدینے والوں کو ہمارا سلام ہو، مدنی مدینے والوں کو ہمارا سلام ہو۔ اس کے در پہ بن کے بھکھاری آئیں گے ہم ہندو۔ باقی والسلام۔ جزاک اللہ، یِم ٲسۍ جناب سید محمد مدنی صٲب، یِم پنُن کلام ٲسۍ عنایت کران۔ چوٗنٛکہِ مےٚ کوٚر أتھۍ وعدٕ، وعدٕ کران نہٕ مےٚ کینٛہہ، یِمن ونیو مےٚ، یِم ٲسۍ جناب ریاض زاہد صٲب۔ تہٕ یِمن کرٕ بہٕ بیٚیہِ گُزٲرِش، یِمن ووٚن مےٚ 2 منٹ، ایوانِ صدارت کی اجازت، صرف 2 منٹ ووٚن مےٚ یِمن۔ بسم اللہ، جناب ریاض زاہد صٲب، چوٗنٛکہِ یِہُنٛد بوٗز اَسہِ آز گۄڈٕنِچ لَٹہِ، تَمہِ موٗجوٗب پیوٚو یِمن بیٚیہِ مےٚ وَنُن۔ شُکریہ، شُکریہ۔ جناب ریاض زاہد صٲب، بسم اللہ۔ السلام علیکم، دوٚیمہِ پھِرِ کرٕ بہٕ سلام۔ بس زٕ بند، اجازت چھُ تیُتُے تہٕ اس لیے یہِ چھُ حضرت سکینہ ولادتس منٛز زٕ بند بس۔ مبارک ولادت۔ چاے چٮ۪وان۔ مبارک ولادت سکینہ، سکینہ، قرآنٕچ تلاوت، قرآنٕچ تلاوت، سکینہ، سکینہ، مبارک ولادت، سکینہ، سکینہ۔ بابٕنۍ تسکیٖن، تَوَے دوٚپنَے سکیٖن۔ چھےٚ بابٕنۍ تسکیٖن، تَوَے دوٚپنَے سکیٖن۔ حسینٕنۍ امانت، سکینہ، سکینہ، حسینٕنۍ امانت، سکینہ، سکینہ۔ گفتار و رفتار زن حیدر کرار، گفتار و رفتار زن حیدر کرار، نہجِ بلاغت، سکینہ، سکینہ، نہجِ نہجِ بلاغت سکینہ سکینہ۔ چون آستان نوران نوران، چون آستان نوران نوران، باسان جنت سکینہ سکینہ، باسان جنت سکینہ سکینہ۔ زاہد شادمان رٔٹِتھ چون دامان، زاہد چھُ شادمان رٔٹِتھ چون دامان۔ مےٚ چھم چٲنۍ وصالت سکینہ سکینہ، مےٚ چھم چٲنۍ وصالت سکینہ سکینہ۔ زاہد شادمان رٔٹِتھ چون دامان، چھُ زاہد شادمان رٔٹِتھ چون دامان۔ مےٚ چھم چٲنۍ وصالت سکینہ سکینہ۔ قرآنٕچ تلاوت، قرآنٕچ تلاوت سکینہ سکینہ۔ مبارک ولادت سکینہ سکینہ۔ رٔٹِتھ چون دامان، زاہد شادمان، زاہد شادمان رٔٹِتھ چون دامان، زاہد شادمان رٔٹِتھ چون دامان۔ مےٚ چھم چٲنۍ وصالت سکینہ سکینہ، مےٚ چھم چٲنۍ وصالت سکینہ سکینہ۔ قرآنٕچ تلاوت، قرآنٕچ تلاوت سکینہ سکینہ۔ مبارک ولادت سکینہ سکینہ، مبارک ولادت سکینہ سکینہ۔ جناب، بہت بہت شکریہ جناب۔ رٔٹِتھ چون دامان زاہد شادمان، مےٚ چھم چٲنۍ وسادت سکینہ سکینہ۔ یِم ٲسۍ ریاض زاہد صٲب پنُن کلام عنایت کران۔ گُزٲرِش کرو اِندر کلچرل فورم کِس صدر محترم جناب سلیٖم یوسف صٲبس یِمن تشریف تہٕ پنُن کلام کرن عنایت۔ سلیٖم یوسف صٲب۔ ما مۄکلے۔ تَلہٕ حظ یہِ گِلاس توٗرۍ، یہِ تھوٚد گِلاس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ایوانِ صدارتس کُن چھِ گُزٲرِش، تُہُنٛد اجازت، اکھ آزاد نظم۔ تہٕ یہِ چھُنہٕ نُہنٛدِ خٲطرٕ کینٛہہ، یہِ چھُ استادن ہٕنٛدِ خٲطرٕ مےٚ قلم بند کٔرمٕژ تہٕ یِم دِن مےٚ داد۔ یہِ چھُ میٖلاد حوالہٕ۔ آزاد نظم چھِ یہِ۔ سُہ ییٚلہِ آو نوٗرٕ مشالہ ہٮ۪تھ، عالم سورُے روشن گوٚو۔ پانس ہمراہ موٚت بیٚیہِ اوسُس اسرارن ہٕنٛز گٹرا ہٮ۪تھ۔ تیٚلہِ چھُنہٕ أتھۍ کرُن۔ سُہ ییٚلہِ آو نوٗرٕ مشالہ ہٮ۪تھ، عالم سورُے روشن گوٚو۔ پانس ہمراہ موٚت بیٚیہِ اوسُس اسرارن ہٕنٛز گٹرا ہٮ۪تھ۔ مےٚ تہِ وُچھ دُشوے یکجا ٲسۍ تِم اکھ أکِس کیٛاہ تام ونان۔ نوٗرے مجسم، نوٗرے انور، نوٗرٕے نوٗر سرتاپا، زٕ ژیٚکۍ طورس سوٗر کٔرِتھ تھوو أکھۍ ٹِنٛڈِس منٛز۔ زٕ ژیٚکہِ طورس سوٗر کٔرِتھ تھوو أکھۍ ٹِنٛڈِس منٛز۔ دوش بدوش اکھ أکِس تِم مثلے موسیٰ ہارون ہمدم خیبر و خندق۔ ہاں؟ بہٕ پَرٕ بیٚیہِ۔ تَوَے ووٚن مےٚ، مےٚ ووٚن وۄستادنٕے، کیٛازِ بیٚیہِ پَرٕ بہٕ ییٚتہِ پٮ۪ٹھ۔ سُہ ییٚلہِ آو نوٗرٕ مشالہ ہٮ۪تھ، عالم سورُے روشن گوٚو، پانس ہمراہ موٚت بیٚیہِ اوسُس اسرارن ہٕنٛز گٹرا ہٮ۪تھ۔ مےٚ تہِ وُچھ دُشوے یکجا ٲسۍ تِم اکھ أکِس کیٛاہ تام ونان۔ نوٗرے مجسم، نوٗرے انور، نوٗرٕے نوٗر سرتاپا، زٕ ژیٚکۍ طورس سوٗر کٔرِتھ تھوو أکھۍ ٹِنٛڈِس منٛز۔ زٕ ژیٚکہِ طورس سوٗر کٔرِتھ تھوو أکھۍ ٹِنٛڈِس منٛز۔ دوش بدوش اکھ أکِس تِم مثلے موسیٰ ہارون ہمدم، خیبر و خندق یا شبِ ہجرت، خیبر و خندق یا شبِ ہجرت، جانس سودا ذاتس سۭتۍ برادری ہُنٛد عجب مثال۔ دوش بدوش اکھ أکِس تِم مثلِ موسیٰ ہارون ہمدم، خیبر و خندق یا شبِ ہجرت، جانس سودا ذاتس سۭتۍ برادری ہُنٛد عجب مثال۔ مےٚ تہِ ووٚن کہیا بہٕ تہِ آسہٕ تٔتھۍ سۭتۍ، بوٗزِتھ ووٚنہس اسہِ نا بوٗز، تھانہِ گٔیہِ کاینات سالس، ییٚلہِ کھوٚتمُت اوس شیران دستار خان۔ شُکریہ۔ مےٚ تہِ ووٚن کہیا بہٕ تہِ آسہٕ تٔتھۍ سۭتۍ، بوٗزِتھ ووٚنہس اسہِ نا بوٗز، تھانہِ گٔیہِ کاینات سالس، ییٚلہِ کھوٚتمُت اوس تراوان دستار خان۔ کٔمۍ کیٛاہ ووٚننس، کٔمۍ کیٛاہ دیُتنس، دوٚپنم سیٖرس یِنہٕ گژھِ فاش۔ أنٛدری ژولُم، کٲنٛسہِ ما بووُم، کھوٗژُس بُتھِ اوس شرہٕچ شرٛاکھ۔ مےٚ تہِ ووٚن کہیا بہٕ تہِ آسہٕ تٔتھۍ سۭتۍ، بوٗزِتھ ووٚنہس اسہِ نا بوٗز، تھانہِ گٔیہِ کاینات سالس، ییٚلہِ کھوٚتمُت اوس تراوان دستار خان۔ کٔمۍ کیٛاہ ووٚننس، کٔمۍ کیٛاہ دیُتنس، دوٚپنم سیٖرس یِنہٕ گژھِ فاش۔ أنٛدری ژولُم، کٲنٛسہِ ما بووُم، کھوٗژُس بُتھِ ٲس شرہٕچ شرٛاکھ۔ وۄنۍ چھُ بیٛاکھ بند۔ مےٚ تہِ وُچھ نوٗرس، نوٗرس سۭتی مِل گوٚو، گوٗنجان ٲس آواز، من کُنت مولا اعزاز مٔتۍ روٚٹ۔ من کُنت مولا اعزاز مٔتۍ روٚٹ، مِل گوٚو نوٗرس، یہِ چھُنا پوٚز۔ بعد از خۄدا نبی چھُ اعلیٰ، بعد از نبی موٚت اعلیٰ۔ ٲخٕر موٚت بیوٗٹھ دارِ بر ترٛوٚپرِتھ۔ ٲخٕر موٚت بیوٗٹھ دارِ بر ترٛوٚپرِتھ، ٲخٕر تی گوٚو یِنہٕ اوس جان۔ جزاک اللہ۔ اگر تُہۍ شعر انڈرسٹینڈ کٔرِو۔ مےٚ تہِ وُچھ نوٗرس، نوٗرس سۭتی مِل گوٚو، گوٗنجان ٲس آواز، من کُنت مولا اعزاز مٔتۍ روٚٹ۔ مِل گوٚو نوٗرس، یہِ چھُنا پوٚز، بعد از نبی موٚت، بعد از خۄدا نبی چھُ اعلیٰ، بعد از نبی موٚت اعلیٰ۔ ٲخٕر موٚت بیوٗٹھ دارِ بر ترٛوٚپرِتھ، ٲخٕر تی گوٚو یِنہٕ اوس جان۔ مےٚ تہِ ما تھکھ گوٚو تنہٕ پٮ۪ٹھ ودنس، پھِران روٗدُس موٚتۍ سُنٛد حال۔ شہرن، گامن، کوچن، گلین، پرٛٮ۪تھ أکِس نِشہِ موٚتۍ سُنٛد سُے پٲغام۔ ووٚنُم سلیٖم یوٗسف، سلیٖم یوٗسف، اُدبا تہٕ اُدبا شوٗبان کیٛاہ چھی کہکشان۔ نبہٕ پٮ۪ٹھ آمٕتۍ یتھ بستی منٛز مِلژارُک پیغام دِوان۔ اتحاد، اتفاق بوٚڑ اکھ طاقت۔ گۄڈ اتھ برہو سٲری از۔ مولا بوٗزِن روٗزِن رٲضی، اسہِ حقیٖرن ہُرے شان۔ دے از بوٗزِن آلو میٖن، دے از بوٗزِن آلو میٖن۔ باقٕے وسلام۔ جزاک اللہ، یِم ٲسۍ جناب سلیٖم یوٗسف صٲب، یِم زن اِندر کلچرل فورمٕکۍ سربراہ تہِ چھِ۔ تہٕ وۄنۍ چھِ أسۍ چھِ محفِلہِ ہِنٛدۍ ٲخری لمحات۔ وۄنۍ یِمو أسۍ ایوانِ صدارتس کُن۔ عنایت کرُن۔ تہٕ گۄڈٕ دِمہٕ بہٕ دعوت، یِم چھِ جناب شیخ فردوس علی صٲب، چیئرمین رحمت للعالمین فاؤنڈیشنٕکۍ، یِم انن تشریف، یِم تہِ کرن پننٮ۪ن خیالاتن ہُنٛد اظہار۔ جناب شیخ فردوس علی صٲب تہٕ سلیٖم یوٗسف صٲبنہِ یہِ اکھ شعر۔ سلیٖم یوٗسف صٲبُن اکھ یہِ شعر کرٕ بہٕ عرض۔ ولہٕ کرو أسۍ جشنہٕ برپا، بیٚیہِ ترٛیٚیِم شعبان آو۔ ولہٕ کرو أسۍ جشنہٕ برپا، بیٚیہِ ترٛیٚیِم شعبان آو۔ ہر طرف وٕچھ گلشنِ زہرایہِ مُشکاوان آو۔ جناب شیخ فردوس علی صٲب۔ بسم الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اللهم صل على محمد وآل محمد وعجل فرجهم. وٕنکیٚس چھُس بہٕ تۄہہِ سارنٕے، وٕنکیٚس چھُنہٕ وقت کِہیٖنۍ، کیٛازِ بہٕ اوسُس یژھان کہِ أسۍ بوزو آز، آز اوس اَسہِ ضروٗری، کیٛازِ وَنان ٲسۍ کہِ شٲعرَن پٮ۪ٹھ وَژھے بَڑٕ کَتھ تہِ کہِ شٲعرَن منٛز آز اوسُس بہٕ آمُت اَکہِ حِسابہٕ وٕچھنہِ کہِ یِم شٲعر کیٛاہ کیٛاہ چھِ وَنان، کَتٮ۪تھ جایَن چھِ عام طور یِم فالٹ گژھان، مگر ییٚتہِ ٲس وٕچھ مےٚ نوٗرٲنی محفِل پرٛٮ۪تھ طرفہٕ، یۄس آیہِ قرآنٕچ شٲعری ٲس تن تہٕ ییٚمہِ سۭتۍ دِل منور گوٚو تہٕ بہٕ گوس واریاہ مُتٲثِر۔ پروردگار تھٲیِن یِمن صحت سلامت، کیازِ یِم چھِ حق ادٲیی کران۔ اکھ أکِس اِنسانس چھِ سارنٕے چھِ پنٕنۍ پنٕنۍ ذِمہٕ وٲری، اکھ چھِ اکہِ طریٖقہٕ پنٕنۍ ذِمہٕ وٲری، بیٛاکھ چھُ بیٚکہِ طرفہٕ پننہِ ذِمہٕ وٲری کران۔ یتھ دُنیاہس منٛز گژھِ نہٕ کُنہِ چیٖزُک تھاوُن کہِ اسہِ میلہِ یتھ دُنیاہس منٛز کانٛہہ چیٖز تیُتھ ییٚتہِ میلن اسہِ مالہٕ ترٛایہِ کانٛہہ، نہ، مگر یۄس تۄہہِ حسینین حق ادٲیی چھو کرٕنۍ، یہِ چھو تۄہہِ کرٕنۍ۔ پتہٕ گوٚو یُس تہِ شیطٲنی آسہِ، چاہے سُہ اہلِ سنت برادری، مےٚ کیازِ بہٕ چھُس تِمن سۭتۍ زیادٕ پکان، تِمن منٛز آسہِ یا شیعن منٛز آسہِ، یہِ تھٲیزیو یاد، نہ چھُ سُہ شیعہ تہٕ نہ چھُ سُہ سنی۔ دوٚیِم چیٖز، یُس وۄنۍ رحمٲنی آسان چھُ، رحمٲنی سٕنٛز پہچان چھےٚ یی کہِ سُہ چھُ دۄن رلاوان، سُہ چھُ دۄن رلاونٕچ کوٗشِش کران۔ تٔمۍ سٕنٛز کوٗشِش چھِ آسان اُمتس، یُس ہیٚندِس تہٕ مُسلمانس رلایہِ، تہٕ شیعہ سنی چھنہٕ کتھٕے۔ باقی اُمتِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یعنی اسہِ وٕنکیٚس کُس دۄہ؟ پگہُک دۄہ، یادگار دۄہ، آغا شہید حسن نصراللہ، تٲریٖخی جنازٕ، پوٗرٕ حسینی نظر۔ أکِس کریٚم کتھ اوترٕ عرض، أکِس محققس کریٚم، زٲنِوُن بوٚڑ پرہیزگار، تقویٰ، بُلندی ہر کُنہِ رنگہٕ منٛز، پروردگارن چھُس عطا کوٚرمُت۔ دوٚپمس، نصیحتا کر، دوٚپمس، نصیحتا کر، أسۍ چھِ ہلاک، بچہِ چھِ ڈرگسس منٛز، باقی مُصیبت چھُ، واریاہ تھوٚکُس بہٕ تہِ وۄنۍ، 10 ؤری گٔے مےٚ تہِ، کیٛاہ کرو اتھ علاجا؟ بچہِ کورٮ۪ن ہٕنٛز مُشکلات چھِ، فحشیات چھِ، واریاہ چھِ، کانٛہہ سسٹم چھُنہٕ ٹھیٖک، ایجوکیشن چھَنہٕ ٹھیٖک، کُنہِ رنگہٕ چھَنہٕ۔ دوٚپُن، اکٲے ٲس اتھ وتھ۔ پانہٕ اوس نہٕ اتھ مکتبس سۭتۍ تعلق تھاوان، مگر اکٲے ٲس اتھ وتھ۔ تِم ٲسۍ حسینی، یِم پرٛٮ۪تھ کُنہِ جایہِ ہٮ۪کن امیُک رول ادا کٔرِتھ۔ مےٚ دوٚپُس، وۄنۍ کیٛاہ کرو؟ دوٚپُن، اتحاد المومنین کٔرتو، مسلمین ترٛٲیتو أتی۔ اتحاد الحسینی کٔرتو۔ حسینی ییٚلہِ رلن، چاہے سُہ حسینی سنی چھُ، چاہے سُہ شیعہ چھُ، سُے ہیٚکہِ یتھ قومس دفاع کٔرِتھ، سُے ہیٚکہِ قومس بچٲیِتھ۔ آغا شہید نصراللہ کمہِ خٲطرٕ دِژ؟ تٔمۍ دِژ شیعن باپتھ قربٲنی، تٔمۍ پنٕنۍ ٹُکرٕ تہِ، تٔمۍ دِتۍ نہ سنی باین خٲطرٕ ٹُکرٕ۔ ہے، تٔمۍ دِژ نا پنٕنۍ زندگی شہید قاسم سلیمانی۔ ہے، اسماعیل ہانی ہیوٗ رول ماڈل، یِہوٚے یا سنوار، یعنی یِم رول ماڈل چھِ سٲنۍ، یِم اَسہِ وَتھ ہاوَن وٲلۍ چھِ۔ بٲطِل چاہے کوٗتاہ تہِ آسہِ، کوٗتاہ تہِ زیادٕ آسہِ، وٕنکیٚن چھُ سورُے دُنیا، سورُے بٲطِل چھُ وٕچھان، مگر اَکہِ طرفہٕ چھُ سُے حُسینی کھڑا، مگر نوٗرٕکۍ پٲٹھۍ چھُ پرٛزلان۔ یۄس رُسوٲیی تہٕ ذِلت سۄ قٕسمت ٲس، سۄ چھےٚ تِژھ بٲطِلسٕے قٕسمت۔ مگر مُسلمان وٕنہِ نہٕ دَپان، ہے، اَسہِ کیٛاہ گژھِ، اَسہِ کیٛاہ ضروٗرت چھےٚ، اَسہِ کَمِچ ضروٗرت چھےٚ، اَسہِ کیٛاہ اَتھ مۄختَبَس دیُن؟ اگرے یِمَے یہِ حق ادٲیی چھِ کران، یِمَن چھُس بہٕ گُزٲرِش کران، یِمَن شٲعرَن، بہٕ چھُس ادنا سا غلام، خبر میون ترِوا تۄہہِ فِکرِ نہ ترِوا، تُہۍ کیٛاہ اندازٕ نِیِو یِمَن کلامَن۔ مگر بہٕ وَنہٕ یہِ کَن، تہِ بنٲیِو پنٛنِس منٛز جذبہٕ کہِ جوان گژھِ شعوٗرَس منٛز یُن۔ جوانَس منٛز گژھِ تُہنٛدِ شعرٕ سۭتۍ جذبہٕ یُن۔ بہٕ کَتھ حُسینیتَس سۭتۍ چھُس تعلق تھاوان؟ یِتھ کٔنۍ تۄہہِ أتھۍ پٮ۪ٹھ پوٚروُن، بہٕ چھُس تۄہہِ واریاہ مُبارک بٲدی پیش دِوان۔ یِتھَے کٔنۍ کٔرِو، سۄ کَتھ گژھِ نہٕ زٕے کَرٕنۍ، ییٚمہِ سۭتۍ تہِ کٲنٛسہِ فِتنہٕ یا فساد، سۄ چھَنہٕ کَتھٕے۔ تَتھ چھُنہٕ حُسینیتَس سۭتۍ کانٛہہ واٹھٕے۔ یعنی تِم چھِ دوٗر دوٗر تک کانٛہہ رِشتَے، مگر ذِلت چھَنہٕ اَسہِ نِش واریاہ دوٗر۔ ذلت سے ہم بہت دور ہیں۔ هيهات منا الذلة، هيهات منا الذلة، هيهات منا الذلة۔ پگاہ نیرن یِمے الفاظ، ییٚمہِ ساتہٕ پوٗرٕ وٕنکیٚس تہِ لٲگۍ ملین ڈالر کٔرِن خرٕچ، بلین ڈالر کٔرِن خرٕچ، شہیٖد سٕنٛز مجلس اَتہِ نہ گژھِ نہٕ گژھُن أمۍ سُنٛد جنازٕ۔ ہے، یہِ رُکٲوتو وۄنۍ، تُلِکھ لڑٲے، کَرٮ۪کھ سارے فلایٹہٕ بنٛد، سورُے تُجِکھ لڑٲے، سوٗزِن پنٕنۍ مُخبِر لبنانس تہٕ بیروتس منٛز تُجِکھ لڑٲے۔ ییٚلہِ پوٗرٕ طرفہٕ لڑٲے ؤتھۍ، تِم حُسینی ووٚن، اگر أسۍ ٹُکرٕ ٹُکرٕ تہِ گژھن، اَسہِ چھُ جنازٕ کرُن تہٕ فلایٹہٕ تہِ یِن شہیٖد حسن نصراللہس، اگرے بیٚیہِ لچھ تہِ گژھِ شہیٖد، مگر اَسہِ چھُ أمۍ سُنٛد یہِ تٲریٖخی چھُ جنازٕ کرُن۔ یہِ چھِ حُسینیت، یہِ چھِ آسان، اَتھ چھِ مُقاومت وَنان، اَتھ چھِ فِکر وَنان۔ حُسینی مہٕ ؤنِو نقلی حُسینی، اصلی حُسینی، یِمو اَسہِ پوٗرٕ دُنیاہَس منٛز عزت دیُت، معاشرَس منٛز عزت دیُت۔ وٕنکیٚس چھُ سورُے دُنیا ژھانڈان۔ ییٚلہِ امام خمینی علیہ رحمس برونٛہہ اوس نہ شیعہ سُنٛد مذہب، اکھ تحقیق چھُ لیکھان نوسٹرڈیمس، دپان ییٚلہِ أسۍ پتہٕ ٲسۍ نیران تحقیق کرنہِ کٔمِس مذہبس کیٛاہ اختیارات چھِ، پتہٕ ٲسۍ تِم نیران نظرِ، تَلہ ہیوٚنٛد کیٛاہ چھُ کران، تَلہ سِکھ کیٛاہ چھُ کران۔ دوٚپُس شیعہ اوس نہٕ نوٚنہ پوٚنہ، یعنی یہِ چھُ مُسلمان اکھ اوسُکھ تھوٚمُت، یعنی یہِ شیعہ حُسینی اوس نہٕ نوٚنہ تھوٚمُت وُنہِ یِمو کِہیٖنۍ۔ یِم ٲسۍ دپان یِتھے کٔنٮ۪تھ چلو۔ یُتھُے امام خمینی علیہ رحمن انقلاب اوٚن، وٕنکیٚس چھُ گۄڈٕنِکِس پریفرنس پٮ۪ٹھ حُسینیتس یِوان وٕچھنہٕ۔ ہے تۄہہِ یِمن کیٛاہ یہِ پروڈکٹ؟ اربعینن اوٚن تیُتھ سہلاب، یُس اربعین وٕنکیٚس چھُ گژھان، سورُے دُنیا چھُ وٕچھان۔ یِتھے کٔنۍ دیُتنو تۄہہِ ذِکر رہبرن سید علی خامنائی، تٔمۍ سٕنٛدِ سلامتی باپتھ پٔرِو بُلند صلوات۔ خدا کی قسم کہہ رہا ہوں، مولا حسین کی قسم کہہ رہا ہوں، اتنے تمہاری قیمتی حسینی ہو، جو بھی حسینی ہوگا، تۄہہِ چھُنہٕ قۭمتھٕے، تۄہہِ چھُنہٕ قۭمتھٕے وٕنکیٚس۔ پوٗرٕ 7 ارب ٲسۍتن، 15 ارب ٲسۍتن، یُس تہِ حُسینی کٲم کرن وول چھُ، یہِ چھُ قۭمتی۔ یہِ چھُ وٕنکیٚس یتھ بٲطلس منٛز ساروٕے ایمان کوٚر۔ سٲری ظُلم تہٕ بربریت، انسانیت ٲخری سِسکین منٛز، انسانیت مران، بٲطل پوٗرٕ طرفہٕ، مگر ییٚمہِ طرفہٕ اکھ آواز یِوان، یہِ یِوان حُسینی سٕنٛز آواز۔ یِوان نہ، أسۍ کرو دِفاع، اگر أسۍ ٲخری لمحن منٛز تہِ روزو، أسۍ روزو دِفاع کران۔ یہِ چھُ سُہ قوم۔ یِتھے کٔنۍ یتھ قومس دِیِو شعوٗر، اتحاد المومنین تھٲیِو، مہ تھٲیِو پانہٕ ؤنۍ فرقہٕ واریت۔ مولوی صٲب، آغہٕ صٲب، سٲری بنٲیِو کُنی۔ جوانو تیُتھ بنٲیِو محفل، یِم رلٲیِو۔ دپس، أسۍ چھِنہ، أسۍ گٔژھِو، تُہۍ روٗزِو کُنُے۔ اکھ ماحول بنٲیِو تیُتھ، ییٚمہِ سۭتۍ یِم سٲری اتھٕ واس کٔرِتھ پکن۔ یُتھ اسہِ سونس یِم قومس منٛز مُصیبت چھِ یِوان، یِم گژھن کم۔ واریاہ مُصیبت چھِ سانہِ نسلہِ پٮ۪ٹھ چھِ یِوان، واریاہ پونٛسہٕ خرچاونہٕ کہِ یہِ نسل گژھِ ختم۔ شیخ سعدی رحمتہ اللہ علیہ اوس فرماوان، ییٚلہِ فحاشی پھٲلاوو، سُہ قوم گژھِ پانے، تتھ کتھ چھِ جنگ کرنٕچ ضروٗرت؟ ییٚلہِ فحاشی گژھِ، سُہ گژھِ قوم پانے، یۄس فحاشی وٕنکیٚس یِوان چھےٚ کرنہٕ۔ اس لیے انشاءاللہ اگر مےٚ وننس دپنس منٛز، وننس منٛز کینٛہہ آسہِ گوٚمُت، یِم کرن پننہِ بُزرگ وٲرِس سۭتۍ بخشن یِم، یِم دِن مےٚ معٲفی۔ بہٕ اکھ ادنا سا غلام، مےٚ کٔر عرض پنُن، یہِ مےٚ دِلس پٮ۪ٹھ اوس تہِ ووٚنُم۔ مےٚ چھَنہٕ زانٛہہ کِتاب پٔرمٕژ 10 ؤرین منٛز سوشل میٖڈیاہس منٛز۔ مےٚ چھَنہٕ زانٛہہ، یہِ مےٚ علماء نِش، یِمن علماء نِش، ادارہ زہرا، خۄدا تھٲیِن یِمن سلامت، ہمیشہِ یِم پروگرام کران، مےٚ نالایکس کُنہِ ساتہٕ آسان قٕسمت تہِ ژےٚ تہِ۔ مگر مےٚ اوس یِہوے کہِ مےٚ کوٚر یِمنٕے سۭتۍ استفادٕ 10-15 ؤرین۔ مےٚ تہِ دوٚپ، نہ، میانہِ طرفہٕ ما آسہِ کانٛہہ ذمہٕ وٲری، بہٕ کرٕ پوٗرٕ۔ بہٕ ووٚنُس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ حض اوس یوٗتاہ طاقت، ییٖژاہ مےٚ طاقت اوس، تیوٗتاہ کوٚرُم۔ پتہٕ چھُ پروردگار قبوٗل کرن وول۔ بہٕ چھُس یِمن دۄشوٕنی ادارن، یُس وٕنکیٚس اندر کلچر فورم سوناواری چھِ، یا وٕنکیٚس یِم چھِ عزیزان ییٚتٮ۪تھ یِم باقی، یِہُنٛد بے حد شُکر گُزار کہِ یِمو کٔر یہِ نوٗرٲنی محفل۔ خداوندِ کریٖمس کر یُتُے دُعا، یِمو باپتھ یِمو أمۍ یہِ محفل یِمو کٔر، یِہنٛدِ باعث کر پروردگارا یِہنٛدۍ سٲری مُشکِل آسان۔ وما علینا الا البلاغ۔ والسلام علیکم ورحمۃ اللہ۔ جزاک اللہ۔ یِم ٲسۍ جناب شیخ فردوس علی، چیئرمین رحمت للعالمین فاؤنڈیشن، یِم پننٮ۪ن جذبٲتی خیالن ہُنٛد اظہار ٲسۍ کران۔ تہٕ بہرحال، اَسہِ تہِ پَزِ یِم زَن یِمو کینٛہہ کَتھٕ کَرِ ییٚتٮ۪تھ، تہٕ اَسہِ تہِ پَزِ یِمَن پٮ۪ٹھ ضروٗر عمل کَرٕنۍ تہٕ یِمَن کَتھَن پٮ۪ٹھ پَزِ اَسہِ سَرُن سونٛچُن۔ تہٕ أسۍ پَکو برٛونٛہہ۔ یِم چھِ جناب، کُنہِ تعارُفٕکۍ چھِنہٕ یِم تہِ محتاج، یِمَن تہِ چھِ وسیع نظر، یُس زَن سون ادب چھُ، خاص کٔرِتھ یِم أسۍ پَنٕنۍ یِم زَن مرثی چھِ، سانہِ کٲشرِ مرثی چھِ، تِمَن پٮ۪ٹھ چھِ یِمَن وسیع نظر۔ میون مطلب چھُ، یِم چھِ جناب حاجی مقبوٗل ساجد صٲب، یِمَن ہُنٛد تشریف، یِم تہِ کَرَن پنٛنٮ۪ن خیالاتَن ہُنٛد اظہار، شاید چھُ یِمو کلام تہِ لیوٚکھمُت۔ أتھۍ پٮ۪ٹھ آیہِ مُختٔلِف اہلِ بیتِ اطہار علیہم السلامن ہٕنٛز منقبتہٕ پرنہٕ، مگر مولا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد پٔر نہٕ وٕنیُک تام کٲنٛسہِ تہِ منقبت۔ تہٕ بہٕ پرٕ لۄکچہِ زٕ منقبتہٕ۔ کعبُکُے مولوٗد تَے، نوٗرُکُے پیکر علی۔ کعبُکُے مولوٗد تَے، نوٗرُکُے پیکر علی۔ شہرِ علم و آگہی، معرفتکُے در علی۔ چھُے قسیم النار والجنہ بے شک مرتضیٰ۔ چھُے قسیم النار والجنہ بے شک مرتضیٰ۔ ساقی کوثر علی، شافی محشر علی۔ سُے امام انس و جن، بیٚیہِ وصی مصطفیٰ۔ سُے امام انس و جن، بیٚیہِ وصی مصطفیٰ۔ دۄن جہانن ہُنٛد ولی، میٖرِ بحر و بر علی۔ مولوی صٲب۔ چانہِ سۭتی یا علی، طے سپُد پرٛٮ۪تھ معرکہ۔ چانہِ سۭتی یا علی، طے سپُد پرٛٮ۪تھ معرکہ۔ فاتح بدر و حنین، فاتح خیبر علی۔ شعر چھُ، ناو چونُے بوٗزِتھٕے نٹھ اژان جل بٲطلس۔ ناو چونُے بوٗزِتھٕے نٹھ اژان جل بٲطلس۔ شاہِ مرداں، شیرِ حق، حیدر صفدر علی۔ ناو چونُے بوٗزِتھٕے نٹھ اژان جل بٲطلس۔ شاہِ مرداں، شیرِ حق، حیدر صفدر علی۔ یا علی، ساجد چھُ اکھ چون ادنیٰ سا غلام۔ یا علی، ساجد چھُ اکھ چون ادنیٰ سا غلام۔ میون آقا مصطفیٰ، میون آقا مصطفیٰ، میون بوٚڑ رہبر علی۔ یہِ ٲس اکھ منقبت، تہٕ وۄنۍ چھُ بیٛاکھ۔ یہِ چھُ تھوڑا سا فارسی آمیز تہٕ۔ اللہ اللہ شانِ حسنِ لاجوابِ مرتضیٰ۔ جوہر صٲب، اللہ اللہ شانِ حسنِ لاجوابِ مرتضیٰ، چھے خدا بیں ہر نگاہِ فیض یابِ مرتضیٰ۔ لا فتیٰ الا علی، لا سیف الا ذوالفقار۔ لا فتیٰ الا علی، لا سیف الا ذوالفقار۔ شان لاثانی تہٕ ذاتِ لاجوابِ مرتضیٰ۔ ہے، مہربٲنی کٔرِتھ کتھو ورٲے۔ لا فتى إلا علي، لا سيف إلا ذوالفقار، شان لا ثانی تہٕ ذاتے لاجواب مرتضیٰ۔ كحل ما زاغ البصر، خاكِ نعلِ بوتراب۔ كحل ما زاغ البصر، خاكِ نعلِ بوتراب، سرمۂ اہلِ نظر، گردِ ترابِ مرتضیٰ۔ كحل ما زاغ البصر، خاكِ نعلِ بوتراب، سرمۂ اہلِ نظر، گردِ ترابِ مرتضیٰ۔ خلعتِ من كنت مولا، زیبِ دوشِ پاکتس۔ خلعتِ من كنت مولا، زیبِ دوشِ پاکتس، نورِ حق آلِ عباہن منٛز جنابِ مرتضیٰ۔ مقطع چھُ، ساجدہ پرٛٮ۪تھ مُشکِلا از فیضِ مولا حل گژھان۔ ساجدہ پرٛٮ۪تھ مُشکِلا از فیضِ مولا حل گژھان، تا قیامت قبلۂ حاجات بابِ مرتضیٰ۔ تا قیامت قبلۂ حاجات بابِ مرتضیٰ۔ اللہ اللہ شانِ حسنِ لاجوابِ مرتضیٰ۔ ساجدہ پرٛٮ۪تھ مُشکِلا از حل گژھان۔ جزاک اللہ، یِم ٲسۍ جناب ساجد مقبول صٲب تہٕ وۄنۍ چھِ جناب نذیر جوش صٲب۔ جناب نذیر جوش صٲب اَنن تشریف، یِم تہِ کرن پنُن کلام۔ برشانِ محمد و اہلِ بیتِ محمد صلوات۔ صل على محمد و آل محمد۔ نہ، نہ۔ بر محمد و آل محمد بیاکھ صلوات۔ چنانچہ راتھ اوس ماجہِ زیٚوِ ہُنٛد دۄہ، تہٕ یُس زَن سلیمی صٲبن ییٚتٮ۪س فرموو، تہٕ مےٚ تہِ چھُ اکھ، مطلب، اکھ نظم اکھ أنمٕژ۔ یہِ چھِ ۂٹِتھ۔ Traditional folk. Traditional folk. کٔرِو تُہۍ مایِک سیٹ۔ یہِ چھُ اکھ وَنوُن اکھ، یِہوٚے کَرٕ بہٕ ییٚتنَس پیش۔ برٛونٛہہ کالہِ ٲسۍ نا وَنوان، یہِ چھُ سون فوک، ٹرٛیڈِشنل فوک۔ عرض چھُس کران۔ سۄلوٕ سوزہس صُبحس تہٕ شامس، بٔہمِس اِمامس لگہٕ ہا بہٕ۔ سۄلوٕ سوزہس صُبحس تہٕ شامس، بٔہمِس اِمامس لگہٕ ہا بہٕ۔ ہے بٔہمِس اِمامس لگہٕ ہا بہٕ۔ حضرت مہدیس علیہ السلامس، بٔہمِس اِمامس لگہٕ ہا بہٕ۔ حضرت مہدیس علیہ السلامس، بٔہمِس اِمامس لگہٕ ہا بہٕ۔ ہے بٔہمِس اِمامس لگہٕ ہا بہٕ۔ دَد چھُس دَدِ سُنٛد شاہِ ولایت، دٮ۪د چھَس زہرا پادشاہ باغ۔ دَد چھُس دَدِ سُنٛد شاہِ ولایت، دٮ۪د چھَس زہرا پادشاہ باغ۔ جد چھُس نبی۔ ؤسۍزیو خیر الانامس، بُتھِ اسلامس لگاوان۔ نعرۂ حیدری! نعرۂ حیدری! حیدری! ماشاءاللہ، ماشاءاللہ۔ جد چھُس نبی صٲب خیر الانامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ حضرت مہدیس علیہ السلامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ صلوات سوزہس صبحس تہٕ شامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ اسہِ سوٗز ذاتن تیُتھ دُردانہ، یِہنٛدِ سۭتۍ عالمس آیے شوٗب۔ اسہِ سوٗز ذاتن تیُتھ دُردانہ، ییٚمہِ سۭتۍ عالمس آیے شوٗب۔ اسہِ سوٗز ذاتن تیُتھ دُردانہ، یِہنٛدِ سۭتۍ عالمس آیے شوٗب۔ ماہِ امامت ووت تمامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ حیدری! نعرۂ صلوات! ہے ماہِ امامت ووت تمامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ حضرت مہدیس علیہ السلامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ صلوات سوزہس صبحس تہٕ شامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ حضرت بس چٲنۍ آش چھِ عوامس، نبی سٕنٛدِ شہزادٕ سپدِو ظہوٗر۔ حضرت بس چٲنۍ آش چھِ عوامس، نبی سٕنٛدِ شہزادٕ سپدِو ظہوٗر۔ ہے نبی سُنٛد شہزادٕ سپدِ ظہوٗر۔ ہے نبی سُنٛد شہزادٕ سپدِ ظہوٗر۔ مگر یٲری کری وۄنۍ فلسطیٖن تہٕ شام۔ یٲری کری وۄنۍ فلسطیٖن تہٕ شامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ ہے بٔہمِس امامس لگہٕ ہا پٲرۍ۔ حضرت مہدیس علیہ السلامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ صلوات سوزہو صبحس تہٕ شامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ سربرٲہی میلہِ گُلۍ اندامس، تس پتہٕ مسیحا لاگہِ نماز۔ سربرٲہی میلہِ گُلۍ اندامس، تس پتہٕ مسیحا لاگہِ نماز۔ قصیدن گرٛٮ۪ز وتھِ شہرس تہٕ گامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ قصیدن گرٛٮ۪ز وتھِ شہرس تہٕ گامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ ہے بٔہمِس امامس لگہٕ ہا پٲرۍ۔ حضرت مہدیس علیہ السلامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ ہے بٔہمِس امامس لگہٕ ہا پٲرۍ۔ صلوات سوزہو صبحس تہٕ شامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ ہے بٔہمِس امامس لگہٕ ہا وٲرۍ۔ نذیر جوش اداکار کھسہِ پٮ۪ٹھ بامس۔ نذیر جوش اداکار کھسہِ پٮ۪ٹھ بامس۔ نظمہٕ تہٕ مداح چٲنۍ آسہِ پران۔ نذیر جوش اداکار کھسہِ پٮ۪ٹھ بامس۔ نظمہٕ تہٕ مداح چٲنۍ آسہِ پران۔ ہے نظمہٕ تہٕ مداح چٲنۍ آسہِ پران۔ ماجہِ بیٚنہِ ونوان آسن یتھ کلامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ ماجہِ بیٚنہِ ونوان آسن یتھ کلامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ حضرت مہدیس علیہ السلامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ ہے بٔہمِس امامس لگہٕ ہا پٲرۍ۔ صلوات سوزہا صبحس شامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ ہے بٔہمِس امامس لگہٕ ہا پٲرۍ۔ ہے بٔہمِس امامس لگہٕ ہا پٲرۍ۔ بٔہمِس امامس لگہٕ ہا پٲرۍ۔ صلوات سوزہس صبحس تہٕ شامس، بٔہمِس امامس لگہٕ ہا پٲرۍ۔ یِم ٲسۍ جناب نذیر جوش صٲب، یُس یہِ کلام تۄہہِ عنایت ٲسۍ کران۔ تہٕ وۄنۍ چھِ جناب سید اختر حسین منظور صٲب، یِم تہِ انن تشریف تہٕ یِم تہِ کرن پنُن کلام عنایت۔ جناب سید اختر حسین منظور صٲب۔ ایک نعرہ خاص ہے۔ عباس ہے، عباس ہے۔ ایک نعرہ خاص ہے۔ عباس ہے، عباس ہے۔ نعرۂ صلوات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ کرٕ اُمید کہِ تُہۍ تھٲیِو دھیان، بہٕ پرٕ نہٕ زیادٕ کینٛہہ، مطلب 10-15 مِنٹ پتہٕ، زیادٕ نہٕ کینٛہہ۔ تُہۍ تھٲیِو صرف دھیان۔ سرُن ابن علی آسان چھُ باسان۔ تُہۍ بوٗزِو، اگر تُہۍ بوٗزِو تیٚلہِ پرٕ بہٕ۔ سرُن ابن علی آسان چھُ باسان، سٮ۪ٹھاہ مُشکِل اما پراوُن چھُ عرفان۔ حسینی آسنُک دعویٰ کٔرِن سُے، اتھن پٮ۪ٹھ سر تُلِتھ یُس نیرِ مٲدان۔ حسینی آسنُک دعویٰ کٔرِن سُے، اتھن پٮ۪ٹھ سر تُلِتھ یُس نیرِ مٲدان۔ دوٚیِم چھُ، کران قدرن دۄہے باپار چھُس بٕے۔ کران قدرن دۄہے باپار چھُس بٕے، دِلس منٛز تے رچھان دۄگنیار چھُس بٕے۔ ؤری سوٗرِتھ کران اعلان دم دِتھ، حسینی چھُس علمبردار چھُس بٕے۔ بیٛاکھ چھُ، حسینٕنۍ چھُس کران شام و سحر کتھ۔ حسینٕنۍ چھُس کران شام و سحر کتھ، تہٕ أتھۍ ناوس کران چھُس پونپرٕنۍ گتھ۔ وۄنۍ گوٚو دامن دٕنِتھ تیٚلہِ چھُس بہٕ نیران، پٮ۪وان ییٚلہِ پانہٕ ناوٕنۍ کربلٕچ کتھ۔ بہرحال، بہٕ پرٕ دۄن نظمن ہٕنٛدۍ کینٛہہ اشعار، تہٕ تمہِ برونٛہہ اکھ گُزٲرِش تُہنٛدِس خدمتس منٛز یُس بہٕ یژھان چھُس واتناوٕنۍ، سُہ گوٚو یہِ کہِ ییٚتنَس کوٚر سلیٖم یوسف صٲبن تہِ، باقیو تہِ، وٕنکیٚنس چھُ اکھ دور آمُت، کلچرل انویجنُک دور چھُ۔ یعنی یُس زن سون کٲشُر کلچر چھُ، یہِ چھُ ختم یِوان کرنہٕ۔ یہِ چھُ أکِس پلانس تحت، چھُنہٕ بٔلۍ کینٛہہ۔ اس کے پیچھے بہت بڑی سازش ہے۔ اگر نہٕ أسۍ ہُشار گژھو، وۄنۍ یُس کلچر چھُ، اَسہِ چھُ پنُن الگ کلچر۔ اگر نہٕ یہِ بچاوو، وقت واتہِ کہِ ییٚتہِ گژھِ ویسٹرنایزیشن تہٕ أسۍ آسو تِمے یِم زن وٕنکیٚنس ویسٹرنس منٛز چھُ گژھان، تی آسہِ ییٚتہِ تہِ گژھان تہٕ گژھان۔ تُہۍ وٕچھِو وٕنکیٚس ایڈکشن کیٛاہ چھُ، ڈرگ ایڈکشن کیٛاہ چھُ، باقٕے چیٖز کیٛاہ چھُ۔ اگر نہٕ اتھ پتھ روٗزِو، اگر نہٕ پننٮ۪ن شُرٮ۪ن بچن سام ہیٚیِو، بڑٕ حالات گژھن 2 وٕہٕرۍ، 4 وٕہٕرۍ، 10 وٕہٕرۍ تِتھۍ خراب کہِ أسۍ ہٮ۪کو نہٕ پننِس پانس مُسلمان ؤنتھٕے۔ أکِم کتھ۔ دوٚیِم گُزٲرِش، شعراء کرام چھِ ییٚتٮ۪ن، استاد شعرا چھِ۔ بہٕ کرٕ گُزٲرِش یہِ کہِ یُس زن أسۍ کلام چھِ پران، حالانکہ وٕنیُک تام یُس کلام آو پرنہٕ، نفیٖس کلام آو پرنہٕ، یُس أسۍ کلام چھِ پران، اتھ منٛز چھِ اکہِ چیٖزُک خیال تھاوُن، یہِ کہِ وٕنکیٚنس چھُ عام تیُتھ کانٛہہ چیٖز گژھِ نہٕ گژھُن اتھ منٛز انٹروڈیوس، یُس زن مولا علیس یا سانٮ۪ن امامن رسول اللہ صلی اللہ علیہ وآلہ ہیوٚر کھالہِ۔ یا تیُتھ کانٛہہ گژھِ نہٕ کلام گژھُن، تیُتھ لفظ گژھِ نہٕ کانٛہہ استعمال کرُن، یُس زن تِہنٛدِس شانس تہٕ عظمتس خلاف آسہِ۔ بہٕ چھُس یہِ ونان تیٚلہِ، ییٚلہِ مےٚ وٕچھمُت چھُ تجرُبس تحت۔ بہرحال، بہٕ کرٕ دۄن نظمن ہٕنٛدۍ کینٛہہ اشعار پیش، تہٕ یہِ تہِ آسہِ پیغامسٕے پٮ۪ٹھ دٔرِتھ۔ چھُ پرٛٮ۪تھ مالس زرس برتر۔ سلیٖم صٲب، چھُ پرٛٮ۪تھ مالس زرس برتر محبت اہلِ بیتن ہُنٛد۔ چھُ پرٛٮ۪تھ مالس زرس برتر محبت اہلِ بیتن ہُنٛد۔ یِہوٚے دِل کِس خزانس بر محبت اہلِ بیتن۔ یہِ تخت و تاج شہرت یا یہِ آسُن ما چھُ زادِ راہ؟ یہِ تخت و تاج یا یہِ آسُن ما چھُ زادِ راہ؟ بنی تتہِ ضامنِ محشر محبت اہلِ بیتن۔ بنی تتہِ ضامنِ محشر محبت اہلِ بیتن ہُنٛد۔ یہِ چھُ خاص شعر جوہر صٲب۔ فقیٖری منٛز بشاشت نوٗر روین پٮ۪ٹھ عیاں سپدان۔ فقیٖری منٛز بشاشت نوٗر روین پٮ۪ٹھ عیاں سپدان، بناوان بیزرن بوٗزر محبت اہلِ بیتن۔ فقیٖری منٛز بشاشت نوٗر روین پٮ۪ٹھ عیاں سپدان، بناوان بیزرن بوٗزر محبت اہلِ بیتن۔ یہِ شعر بوٗزِو خاص۔ پلو لٲگِتھ تہِ عملن ہُنٛد، پلو لٲگِتھ تہِ عملن ہٕنٛدۍ، یہِ عٲمِل آسہِ عریانَے۔ پلو لٲگِتھ تہِ عملن ہٕنٛدۍ، یہِ عٲمِل آسہِ عریانَے، لباسس آسہِ نَے زیور محبت اہلِ بیتن۔ عملن ہُنٛد، محبت اہلِ بیتن ہُنٛد۔ بہٕ پرٕ مٔنٛزۍ مٔنٛزۍ اَمہِ منٛزٕ۔ عیاں اسلوب اثباتُک، عیاں اسلوب اثباتُک، نفی ہُک، عشق و عرفانُک۔ ارشاد صٲب، عیاں اسلوب اثباتُک، نفی ہُک، عشق و عرفانُک، کڑان پرٛٮ۪تھ فکرِ زالس ور۔ کڑان پرٛٮ۪تھ فکرِ زالس ور، محبت اہلِ بیتن ہُنٛد۔ عیاں اسلوب اثباتُک، نفی ہُک، عشق و عرفانُک، کڑان پرٛٮ۪تھ فکرِ زالس ور، محبت اہلِ بیتن ہُنٛد۔ جِن و انسان کیٛاہ اتہِ گاے؟ جِن و انسان کیٛاہ اتہِ گاے؟ پتھر پیمتٮ۪ن فرشتن تے۔ جِن و انسان کیٛاہ اتہِ گاے؟ پتھر پیمتٮ۪ن فرشتن تے۔ چھُ بخشان مثلِ پُترس پر محبت اہلِ بیتن۔ چھُ بخشان مثلِ پُترس پر محبت اہلِ بیتن ہُنٛد۔ تی شعر، وجودِ کائناتُک دس خداین تُل امے لولے۔ وجودِ کائناتُک دس خداین تُل امے لولے۔ حیاتُک لوٗب وُن جوہر محبت اہلِ بیتن۔ حیاتُک لوٗب وُن جوہر محبت اہلِ بیتن ہُنٛد۔ حرارت دین ایمانس حلاوت کیٛاہ چھِ اتھ لولس؟ حلاوت کیٛاہ چھِ اتھ لولس؟ حرارت دین ایمانس حلاوت کیٛاہ چھِ اتھ لولس؟ چھُ زانان میثم و کمبر محبت اہلِ بیتن۔ چھُ زانان میثم و کمبر محبت اہلِ بیتن ہُنٛد۔ تہٕ یہِ چھُ امیُک لاسٹ۔ ژٕ تہِ مانان چھہکھ۔ ژٕ تہِ مانان چھکھ۔ ژٕ تہِ مانان چھہکھ لٲزم، مگر بیٚیہِ چھی تِہُنٛد مانُن۔ مولوی صٲب، ژٕ تہِ مانان چھہکھ لٲزم، مگر بیٚیہِ چھی تِہُنٛد مانُن۔ چھُ نتہٕ رسما فقط اختر محبت اہلِ بیت۔ تہٕ بیٚیہِ زٕ ژور شعر چھِ تازٕ، یِم چھِ پٔرمٕتۍ کُنہِ جایہِ، یہِ چھُ راتھٕے لیوٗکھمُت اورَے۔ یہِ چھُ جوہر صٲب، بناوُن ٲنہٕ پوٚٹ ہیوٗ دِل۔ بناوُن ٲنہٕ پوٚٹ ہیوٗ دِل۔ یِہوٚے چھے بٔڑ عبادت کر۔ بناوُن ٲنہٕ پوٚٹ ہیوٗ دِل، یِہوٚے چھے بٔڑ عبادت کر۔ تہٕ اکساوُن عقیٖدٕچ گِل۔ تہٕ اکساوُن عقیٖدٕچ گِل، یِہوٚے چھے بٔڑ عبادت کر۔ کران سٲرا پرٛس۔ اچھا، یہِ دِل چھی کٔنۍ۔ یہِ دِل چھی کٔنۍ، اگر نَے اَتھ خلوٗصُک ناگ وُزناوکھ۔ یہِ دِل چھی کٔنۍ، اگر نَے اَتھ خلوٗصُک ناگ وُزناوکھ۔ کرُن سٲرا پرٛٮ۪تھ سٲیِل، یِہوٚے چھے بٔڑ عبادت کر۔ کرُن سٲرا پرٛٮ۪تھ سٲیِل، یِہوٚے چھے بٔڑ عبادت کر۔ بہٕ پَرٕ مٲنٛزِ بجی۔ دۄہَے پَر نغمہٕ ذِکرَن ہٕنٛدۍ۔ ارشاد صٲب، دۄہَے پَر نغمہٕ ذِکرَن ہٕنٛدۍ، سجٲوِتھ ساز فِکرَن ہُنٛد۔ دۄہَے پَر نغمہٕ فِکرَن ہٕنٛدۍ، سجٲوِتھ ساز ذِکرَن ہُنٛد۔ اَدَے برپا ژٕ کر محفل، یِہوٚے چھے بٔڑ عبادت۔ اَدَے برپا ژٕ کر محفل، یِہوٚے چھے بٔڑ عبادت اکھ۔ زُواں چھُکھ انتظارس منٛز۔ زُواں چھُکھ انتظارس منٛز۔ دِلس چھی شوق، دِلس منٛز چھے ژےٚ دیٖدٕچ کل۔ زُواں چھُکھ انتظارس منٛز، دِلس چھے شوقہِ دیٖدٕچ کل۔ بناوُن پان تتھ قٲبِل، یِہوٚے چھے بٔڑ عبادت۔ بناوُن پان تتھ قٲبِل، یِہوٚے چھے بٔڑ عبادت اکھ۔ یہِ وٕچھِو شعر خاص، ژٔٹِتھ زنجیٖر وقتٕکۍ بن سپاہے صاحبِ دوران۔ ژٔٹِتھ زنجیٖر وقتٕکۍ بن سپاہے صاحبِ دوران۔ کرُن پامال چھی بٲطِل، یِہوٚے چھے بٔڑ عبادت کر۔ کرُن پامال چھی بٲطِل، یِہوٚے چھے بٔڑ عبادت اکھ۔ دِلس پرٛٮ۪تھ فردٕ سٕنٛدِ دردٕچ ژٕ دگ أنٛدرٕے گٔژھی تیلٕنۍ۔ دِلس پرٛٮ۪تھ فردٕ سٕنٛدِ دردٕچ ژےٚ دگ أنٛدرٕے گٔژھی تیلٕنۍ۔ کرُس مرہم چھُ یُس بسمل، یِہوٚے چھے عبادت۔ اَمہِ پتہٕ چھُ شعر، یِوان برونٛہہ کُن چھُ سوداگر، خاص شعر چھُ۔ یِوان برونٛہہ کُن چھُ سوداگر، نکھس پٮ۪ٹھ فتنہٕ پھُٹ جا ہٮ۪تھ۔ یِوان برونٛہہ کُن چھُ سوداگر، نکھس، وٕنکیٚنس چھِ حالات یِتھی۔ یِوان برونٛہہ کُن چھُ سوداگر، نکھس پٮ۪ٹھ فتنہٕ پھُٹ جا ہٮ۪تھ۔ اگر اتھ پھُٹجہِ کڑہس ٹھِل، یِہوٚے چھے بٔڑ عبادت۔ اگر اتھ پھُٹجہِ کڑہس ٹھِل، یِہوٚے چھے بٔڑ عبادت کر۔ أچھن تھوٚپ کٔنۍ زٮ۪وَن ترٛٲوِتھ چھُ مظلوٗمن ژھۄکیومُت شاہ۔ أچھن تھوٚپ کٔنۍ زٮ۪وَن ترٛٲوِتھ چھُ مظلوٗمن ژھۄکیومُت شاہ۔ اگر کرہکھ ژٕ حل مُشکِل، یِہوٚے چھے بٔڑ عبادت۔ اگر کرہکھ ژٕ حل مُشکِل، یِہوٚے چھے بٔڑ عبادت کر۔ غدیرُک سایبان برسر، غدیرُک سایبان برسر، تناور تھم تمیُک کربل۔ غدیرُک سایبان برسر، تناور تھم تمیُک کربل۔ ژٕ سر أتھۍ تل پنُن منزل، ژٕ سر أتھۍ تل پنُن منزل، یِہوٚے چھے بٔڑ عبادت کر۔ چھُ بیٚیہِ لایان ولی وقتُک صدا، نصرت کٔرِو دیٖنس۔ چھُ لایان چھُ بیٚیہِ لایا ولی وقتُک صدا، نصرت کٔرِو دیٖنس۔ کرُن ہُشیار پرٛٮ۪تھ کٲہِل، کرُن ہُشیار پرٛٮ۪تھ کٲہِل، یِہوٚے چھے بٔڑ عبادت۔ ٲخری شعر۔ ندامت، انکسٲری، سادگی، اسوُن دہن اختر۔ ندامت، انکسٲری، سادگی، اسوُن دہن اختر۔ وجوٗدس منٛز ژٕ کر شٲمِل۔ وجوٗدس منٛز ژٕ کر شٲمِل، یِہوٚے چھے بٔڑ عبادت کر۔ ندامت، انکسٲری، سادگی، اسوُن دہن اختر۔ وجوٗدس منٛز ژٕ کر شٲمِل، یِہوٚے چھے بٔڑ عبادت اکھ، یِہوٚے چھے بٔڑ عبادت اکھ۔ والسلام علیکم۔ ییٚتہِ کاروان ادب ڈب گاندربل کِس صدر محترم سید اختر منصور صاحب، میں سرپرست اعلیٰ کاروان ادب ڈب گاندربل سید عباس جوہر کو اس شعر سے دعوت دوں گا۔ کرب و بلا میں نصرت شبیر کی قسم، کرب و بلا میں نصرت شبیر کی قسم، ظالم کو حر نے جنگ سے پہلے ہرا دیا۔ سید عباس جوہر صاحب سے ملاقات ہوں گے اور یہ اپنے کلام سے ہم سب لوگوں کو نوازیں گے۔ سید أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نعرہ حیدری، حیدری۔ سٲری دِیِو اکھ صٲبَس داد، انشاءاللہ۔ توجہ سان بوزن سٲری۔ محترم علماء کرام، شعراء کرام، دیگر دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اتھ چھُنہٕ کِہیٖنۍ وَنُن، یہ بات میں خود بولتی ہے۔ یہِ حظ بولہِ منٛز بامبر۔ مےٚ چھُ ییٚمہِ کَتھِ ہُنٛد افسوٗس کہِ بہٕ ہیوٚکُس نہٕ پٔتمٮ۪ن دۄن ؤرِین دعوت آسنہٕ باوجوٗد یور حٲضِر سپدِتھ کینٛہہ، تہٕ تَمہِ خٲطرٕ چھُس بہٕ معٲفی ہُنٛد خواستگار۔ تہٕ آز تہِ اوس نہٕ مےٚ طبیعت ٹھیٖک کینٛہہ، صحت اوس نہٕ ٹھیٖک، ییٚمہِ کِنۍ مےٚ مُلتوی کریاو۔ پتہٕ ییٚمہِ ساتہٕ حجت الاسلام مولانا گُلزار صٲبن اصرار کوٚر تہٕ یِمو کوٚر مےٚ فون، بہٕ ووٚتھُس یِتھَے پٲٹھۍ، بہٕ اوسُس سرینگرٕ، بہٕ آس دوران دوران۔ تہٕ لہذا مےٚ چھَنہٕ کِتابہٕ سۭتۍ کِہیٖنۍ، بہٕ کیٛاہ کلام پَرٕ، وۄنۍ اگر فونہٕ منٛز درٛاو کینٛہہ تہٕ سُہ کَرٕ بہٕ عرض۔ نہ، بہٕ ہٮ۪کہٕ سٮ۪ٹھاہ پٔرِتھ توتہِ۔ تیٖژ چھَنہٕ، یوٗت ٹایم تۄہہِ نیوٗ نا، توتہِ ہٮ۪کہٕ بہٕ پٔرِتھ۔ ییٚمہِ حوالہٕ کَرٕ بہٕ کینٛہہ شعر عرض گۄڈٕ۔ دَپان یِم سانہِ یِم محفِل چھِ آسان، أسۍ چھِ اکثر وَنان یِمن چھُ امام زمانہ پانے کران صدارت۔ امہِ حوالہٕ چھِ مےٚ کینٛہہ شعر کٔرمٕتۍ عرض۔ اردوَس منٛز چھِ، اپنے مولا کو ہم آج آزمائیں گے، اپنے مولا کو ہم آج آزمائیں گے، ان کی محفل میں کچھ تو سنا جائیں گے، ان کی محفل میں کچھ تو سنا جائیں گے۔ مومنو، یہ نہ سمجھو وہ حاضر نہیں۔ مومنو، یہ نہ سمجھو وہ حاضر نہیں، جب وعدہ کیا ہے تو آ جائیں گے، جب وعدہ کیا ہے تو آ جائیں گے۔ گے۔ یہ شعر دیکھیے، ان کی آمد محمد کی سرکار میں، ان کی آمد محمد کی سرکار میں، جلوہ گر ہیں وہ زہرا کے دربار میں، جلوہ گر ہیں وہ زہرا کے دربار میں۔ پوری دنیا پہ ایک روز چھا جائیں گے، پوری دنیا پہ ایک روز چھا جائیں گے، جب وعدہ کیا ہے تو آ جائیں گے، جب۔ جزاک اللہ۔ جب وعدہ کیا ہے تو آ جائیں گے۔ ان کی آمد محمد کی سرکار میں، جلوہ گر ہیں وہ زہرا کے دربار میں۔ پوری دنیا پہ ایک روز چھا جائیں گے، پوری دنیا پہ ایک روز چھا جائیں گے، جب وعدہ کیا ہے تو آ جائیں گے۔ جزاک اللہ۔ اس کے ساتھ ایک اور قطعہ ہے۔ اپنے محبوں پہ اب یہ عنایت کریں، اپنے محبوں پہ اب یہ عنایت کریں، اپنی محفل کی خود ہی صدارت کریں، اپنے محبوں پہ اب یہ عنایت کریں، اپنی محفل کی خود ہی صدارت کریں۔ نور سے دل کو روشن بنا پائیں گے، نور سے دل کو روشن بنا پائیں گے، جب وعدہ کیا ہے تو آ جائیں گے، جب وعدہ کیا ہے تو آ جائیں گے۔ جزاک اللہ۔ ؤلِو فرسودٕ ذہنن ژٲنٛگۍ زالو۔ ؤلِو فرسودٕ ذہنن ژٲنٛگۍ زالو۔ شعوٗرس مۄردٕ فِکرن ژٲنٛگۍ زالو۔ شعوٗرس مۄردٕ فِکرن ژٲنٛگۍ زالو۔ بناوو کوچہِ گلین منٛز درسگاہ۔ بناوو کوچہِ گلین منٛز درسگاہ۔ ؤلِو گامن تہٕ شہرن ژٲنٛگۍ زالو۔ ؤلِو گامن تہٕ شہرن ژٲنٛگۍ زالو۔ بہٕ کرٕ یہِ نظم کنٹِنیو، مگر منٛز باگ پرٕ بہٕ وۄنۍ قطعہ اکھ۔ ہلم بار گۄڈٕ تہٕ کر حرمت یزیدس۔ ہلم بار گۄڈٕ تہٕ کر حرمت یزیدس۔ کھٔسِتھ ممبرس ژٕ ون حضرت یزیدس۔ ہلم بار گۄڈٕ تہٕ کر حرمت یزیدس۔ کھٔسِتھ ممبرس ژٕ ون حضرت یزیدس۔ مےٚ ما والنایہِ چھے ناکام کوٗشِش۔ مےٚ ما والنایہِ چھے ناکام کوٗشِش۔ حسینی چھِنہٕ کران بیعت یزیدس۔ مےٚ ما والنایہِ، چھے ناکام کوٗشِش، حُسینی چھِنہٕ کران بیعت یزیدس۔ یہِ شعر بوٗزِو۔ دِمو دٔریاو تھۄمبہِ تھۄمبہِ بٲگرٲوِتھ۔ دِمو دٔریاو تھۄمبہِ تھۄمبہِ بٲگرٲوِتھ۔ کۄلن جوین تہٕ نالن ژٲنٛگۍ زالو۔ ؤلِو گامن تہٕ شہرن ژٲنٛگۍ زالو۔ بہٕ چھُس یَتھ نظمہِ یہِ نا ژَٹ کَپَٹ کران۔ سماجس یہِ تہٕ نہٕ کھیٚیہِ ظُلمٲتۍ زانٛڈٕے۔ ترٛیش دام آسنس۔ سماجس یہِ تہٕ نہٕ کھیٚیہِ ظُلمٲتۍ زانٛڈٕے۔ توے بے نوٗر رٲژن ژٲنٛگۍ زالو۔ ؤلِو گامن تہٕ شہرن ژٲنٛگۍ زالو۔ یہِ شعر بوزن خاص کر شعراے۔ اچھر تھاووکھ شعرن مالہِ تٲرِتھ۔ اچھر تھاووکھ شعرن مالہِ تٲرِتھ۔ سٔنِتھ نثری کِتابن ژٲنٛگۍ زالو۔ سٔنِتھ نثری کِتابن ژٲنٛگۍ زالو۔ ؤلِو گامن تہٕ شہرن ژٲنٛگۍ زالو۔ یِم شعر زٕ ژور پَرٕ بہٕ، اَمہِ پَتہٕ پَرٕ بہٕ قطعہ اَکھ تہٕ بہٕ کَرٕ بَس۔ شُرٮ۪ن یِنہٕ راونو اسباق پگہٕکۍ۔ شُرٮ۪ن یِنہٕ راونو اسباق پگہٕکۍ۔ ؤلِو جُملن تہٕ اچھرن ژٲنٛگۍ زالو۔ شُرٮ۪ن یِنہٕ راونو اسباق پگہٕکۍ۔ ؤلِو جُملن تہٕ اچھرن ژٲنٛگۍ زالو۔ ؤلِو گامن تہٕ شہرن ژٲنٛگۍ زالو۔ شِشِرۍ پربت تہِ والو یوٗرۍ کٔرِتھ۔ شِشِرۍ پربت تہِ والو یوٗرۍ کٔرِتھ۔ شِشِرۍ پربت تہِ والو یوٗرۍ کٔرِتھ۔ سُلے تیتٲلۍ تھزرن ژٲنٛگۍ زالو۔ ؤلِو گامن تہٕ شہرن ژٲنٛگۍ زالو۔ گُلزار صٲب، تُہنٛدِ توجہ خٲطرٕ۔ سٔمِتھ یکجا گژھو شہرِ مدینہ۔ سٔمِتھ یکجا گژھو شہرِ مدینہ۔ تٔتی بے سایہِ قبرن ژٲنٛگۍ زالو۔ سٔمِتھ یکجا گژھو شہرِ مدینس۔ تٔتی بے سایہِ قبرن ژٲنٛگۍ زالو۔ سٔمِتھ یکجا گژھو۔ گژھو شہرِ مدینہ۔ تَلہٕ سا مےٚ سۭتۍ ؤنِو نا تیٚلہِ سٲری، خۄداے ما کَرِ قبوٗل، أسۍ گژھو ینٛگَس۔ سٔمِتھ یکجا گژھو شہرِ مدینہ، سٔمِتھ یکجا گژھو شہرِ مدینہ۔ تٔتی بے سایہِ قبرن ژٲنٛگۍ زالو، تٔتی بے سایہِ قبرن ژٲنٛگۍ زالو۔ سٔمِتھ یکجا گژھو شہرِ مدینس، سٔمِتھ یکجا گژھو شہرِ مدینس، سٔمِتھ یکجا گژھو شہرِ مدینس۔ تٔتی بے سایہِ قبرن ژٲنٛگۍ زالو۔ بظٲہِر سون موٚر ییٚتہِ واتہِ کربل۔ بظٲہِر سون موٚر ییٚلہِ واتہِ کربل۔ بظٲہِر سون موٚر ییٚلہِ واتہِ کربل، ودو بسیار درمن ژٲنٛگۍ زالو، ودو بسیار درمن ژٲنٛگۍ زالو۔ ؤلِو گامن تہٕ شہرن ژٲنٛگۍ زالو۔ یہِ شعر بوٗزِو دِل دِتھ۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ زندگی منٛز تِمن اَسہِ اطاعتٕے کٔر نہٕ۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ وۄنۍ کتھ کِتہِ توتہِ مردن ژٲنٛگۍ زالو۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ وۄنۍ کتھ کِتہِ توتہِ مردن ژٲنٛگۍ زالو۔ ؤلِو گامن تہٕ شہرن ژٲنٛگۍ زالو۔ بہٕ کرٕ ٲخری شعر ییٚمیُک عرض، مگر تَمہِ برونٛہہ۔ پتہٕ کیٛاہ چھِ اکثر کران؟ زندگی منٛز مول موج مٔشِتھ گوٚمُت، پتہٕ چھِ زالان پوٗرٕ قبرِ شمع۔ یہِ ؤنۍتو بیٚیہِ اَکہِ لَٹہِ مُکرر۔ زِندَے کر ماجہِ مٲلِس کٔر اطاعت۔ وۄنۍ کتھ کِتہِ توتہِ مردن ژٲنٛگۍ زالو۔ وۄنۍ کتھ کِتہِ توتہِ مردن ژٲنٛگۍ زالو۔ ٲخری شعر پرنہٕ برونٛٹھ پرٕ بہٕ بیٚیہِ اکھ قطعہ اکھ۔ پگاہ ییٚلہِ محشرُک انصاف سپدِ۔ پگاہ ییٚلہِ، بہٕ چھُ اَکُے قطعہ پَرُن تہٕ ییٚلہِ نہٕ یہِ تہِ کَرَکھ برداشت، پَتہٕ کیٛاہ کَرٕ؟ پگاہ ییٚلہِ محشرُک انصاف سپدی، ژےٚ تَمہِ کے بیٖمہٕ الفس کاف سپدی۔ پگاہ ییٚلہِ محشرُک انصاف سپدی، ژےٚ تَمہِ کے بیٖمہٕ الفس کاف سپدی۔ اگر دامن رٹکھ شیرِ خۄدایس، اگر دامن رٹکھ شیرِ خۄدایس، علی سٕنٛز دٕے ژےٚ سورُے معاف سپدی۔ وآخر دعوانا أن الحمد لله رب العالمين۔ جزاک اللہ۔ یِم ٲسۍ شاعر اہل بیت جناب سید عباس جوہر صٲب، یِم پنُن کلام عنایت ٲسۍ کران۔ چوٗنٛکہِ پروٹوکال چھُ آسان، أسۍ پکو پروٹوکال حساب۔ اکھ زٕ، اکھ زٕ، اکھ زٕ۔ یَپٲرۍ گوٚو نٮ۪مازِ ٹایم تہٕ اگر أسۍ زیادٕ زیادٕ کوٚر تہٕ مولوی صٲب چھُ اَسہِ بَتُک اِنتظام بیٚیہِ کَرُن۔ چوٗنٛکہِ سلیٖم یوٗسف صٲبَن تہٕ جناب مولانا گُلزار صٲبَن یِمو چھِ کینٛہہ اعزازات تھٲومٕتۍ، خاص کر گۄڈٕ یِم اَسہِ ییٚتہِ یِم بَچہِ چھِ یِمَن۔